الله والله أكبر ولا حول ولا قوة إلا بالله. الحمد لله وكفى، والصلاة والسلام على عباده الذين اصطفى، لا سيما على سيدنا وسندنا وهادينا وحامينا ومولانا ونبينا وطبيب قلوبنا وجلاء أحزاننا وذهاب لهمومنا وغمومنا أبي القاسم محمد بن عبد الله، نور من نور الله، يا أيها المشتاقون بنور جماله، صلوا عليه وسلموا تسليما. اللهم صل وسلم على سيدنا ومولانا وعلى آل سيدنا ومولانا محمد. سقاني الحب كاسات الوصال، فقلت لخمرتي نحوي تعالي. اللهم صل وسلم على سيدنا ومولانا محمد وعلى سيدنا ومولانا محمد. سعت ومشت لنحوي في كؤوس، فهمت بسكرتي بين الموالي. اللهم صل وسلم على سيدنا ومولانا محمد وعلى آل سيدنا ومولانا محمد. أنا الحسني والمخدع مقامي، وأقدامي على عنق الرجال. اللهم صل وسلم على سيدنا ومولانا محمد وعلى آل سيدنا ومولانا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم بعدد كل داء ودواء، وبعدد كل علة وزلة ومرض وشفاء، صلاة تحل بها العقد وتفرج بها الكرب، ويجري بها لطفك من أمري وأمور المسلمين. فيا معشر المؤمنين، قال الله تبارك وتعالى في محكم كلامه القديم والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإذا سألك عبادي عني فإني قريب. إلى آخر الآية. صدق الله العلي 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 العظيم. اللهم اجعل القرآن العظيم ربيعا لقلوبنا وشفاء لصدورنا وجلاء لأحزاننا وذهابا لهمومنا وغمومنا وفي الجنة نعيما ومن النار سترا وحجابا. وآخر دعوانا أن الحمد لله رب. تمام تعریف، حمد و ثنا، برتری تہٕ بہتری دانٲیی تہٕ بینٲیی، سروری تہٕ سرفرٲزی۔ اتھ لایق چھُ حی و قیوم، دانا و بینا، از جملہ نقایص منزہ، از ہمہ اوصاف نامرضیہ مبرا، جناب باری ذات پاک حضرت اللہ جل شانہ۔ بیٚیہِ ٲسِن بعد حمد معنبر تہٕ مقدس، عطر بیز، عنبر فشان، مشامِ جان معطر تہٕ معنبر کرن وٲلۍ، بیش بہا تہٕ بیش قیمت تحفہٕ ہائے درود و سلام، یِمے وٲتِن ییٚمہِ لۄکچہِ سۄمبرنہِ ہٕنٛدِ طرفہٕ وٕنکیٚنس بدربارِ پُر انوارِ حضرت ختمی مرتبت، پادشاہ کشور رسالت، سلطان اورنگ عنایت، حبیب کبریا، خواجہ دوسرا، زبدۃ الانبیاء، عمدۃ الاتقیاء، تاج سر اصفیاء، تاجدار حلعتا، رسالت پناہ، نبوت دستگاہ، حاذق علت گناہ، سریر آرائی لی مع اللہ، احمد مجتبیٰ، جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ عزیز بزرگو، تۄہہِ چھُو معلوم، از چھُ 11 ربیع الثانی، یعنی از چھِ ایامِ بابرکات تہٕ خاصتاً أزیُک دۄہ، یہِ چھُ یومِ عرس مبارک حضرت پیٖرِ پیٖران، میٖران محی الدین، پیٖرِ دستگیر، شیخ سید شاہ عبد القادر جیلانی رضی اللہ تعالیٰ عنہ۔ این روز روز پیر است، این روز روز دستگیر است، باید که نعت خوانی آمد ربیع الثانی۔ یُس زن وٕنکیٚنس أسۍ ییٚتھنس یتھ جایہِ گاہس پٮ۪ٹھ، یتھ قرار گاہس پٮ۪ٹھ مطمئن چھِ، مےٚ چھِ پتہ تُہۍ چھِو دٔچھِنۍ کھووٕرۍ وٕچھان، خلقت چھِ کم، ییٚتہِ ٲسۍ تن اکوے نفر۔ اگر آسہِ از عشاقانِ حضرت غوث پاک رضی اللہ تعالیٰ عنہ، تٔمِس چھُنہٕ کانٛہہ باک، تٔمِس چھُنہٕ کانٛہہ خوف، تٔمِس چھُنہٕ کانٛہہ خطر، تِکیازِ کہِ یہِ گژھِ شوق تہِ آسُن۔ أزکِس زمانس منٛز چھُ یتھ مٲدی دورس منٛز یہِ شوق تہٕ ذوق وارٕ وارٕ مفقوٗد سپدیومُت۔ نتہٕ یہِ زانہِ ہن تِمے کہِ یہِ کٔمِس بختہٕ بٔڑِس پیٖرٕ سُنٛد دۄہ چھُ، کٕمن کٕمن چھُ تمنا۔ یتھ لس صٲبن دوٚپ، دوٚپُن، تسلا دیُت مےٚ مخموٗرن، تمنا در جگر حورن، چھُ از رخسارِ جیلٲنی۔ بہر صورت، أسۍ آیہِ یوٚتھنس یتھ جایہِ، مےٚ چھُ صرف اکٕے گُزٲرِش، یہِ فرمو قصیدہ شریفس منٛز پانہٕ حضرت غوث پاکن رضی اللہ تعالیٰ عنہ، فرمووُکھ، فقلت لسائر الاقطاب لموا بحالی وادخلوا انتم رجالی۔ مےٚ دوٚپ تمام دُنیہکٮ۪ن قطبن کوٚڑُم آلو۔ دوٚپمکھ، ؤلِو میٲنِس حالس منٛز سپدِو دٲخل، انتم رجالی، تُہۍ چھِو سٲری میٲنی مٔریٖد۔ یعنی یُس تہِ ژاو اتھ حالس منٛز، یُس تہِ ژاو اتھ درگاہہِ منٛز، حضرت پیٖرن فرمو رضی اللہ تعالیٰ عنہ، فرمووُکھ، مےٚ چھِ پروردگار عالمیٖنن اکھ بیاض عطا کٔرمٕژ، یتھ منٛز قیامت کِس صُبحس تام یِم ماجن زیٚین میٲنۍ عاشق، اتھ رجسٹری منٛز، اتھ مثلہِ منٛز چھُ مےٚ تِہُنٛد ناو لیکھِتھ۔ اگرچہِ نہٕ بہٕ تِمو وُچھمُت تہِ چھُس، اگر تِمن میون محبت آسہِ، بہٕ وٮ۪ندکھ تِم تہِ پننٮ۪ن مٔریٖدن سۭتۍ۔ امی آشہِ، یِہے شے چھِ، یِہے وۄمیدوٲری چھِ، توے گٔے أسۍ تہِ یوٚتھنس حٲضِر۔ بیٚیہِ کیٛاہ فرمووُکھ کٔمۍ پیٖرِ کٲملن؟ فرمووُکھ، "شربتم فضلتی من بعد سکری۔" اے تمام جہان کیو غوثو، اے تمام جہان کیو قطبو، تۄہہِ چھو ولایت، تۄہہِ چھو سٮ۪ٹھاہ تھٔدۍ تھٔدۍ مقام، مگر چھو پتہ تُہُنٛد مقامِ ولایت کیٛاہ چھُ؟ چھو پتہ تُہُنٛد مقامِ قطبیت کیٛاہ چھُ؟ یہِ ہسا چھُ سُہ میون ژھوٚٹ، یہِ مےٚ چوٚو تہٕ پتھ کُن ترٛووُم۔ تمے پٮ۪ٹھ چھِ آفریٖدٕ تُہنٛز ولایت۔ یِمنٕے صاحبن ہُنٛد ییٚلہِ عرسِ مبارک آسہِ، یہِ تی زِ وۄنۍ تُہۍ چھِو ییٚتھنس، لہذا تُہۍ وٕچھزیو نہٕ مےٚ کُن کینٛہہ، تُہۍ کٔرۍزیو تتھ شوقس تہٕ تتھ ذوقس کُن نظر، یُس شوق تہٕ ذوق تٔمِس بٕڑٕ ماجہِ اوس۔ ییٚلہِ غوثِ پاک وعظ پران اوس، توقع اوسُس تہِ، ییٚلہِ ییٚنہِ وول بڑیووُس دٔریایہِ دجلہس منٛز، تمی ساتن آیہِ غوثِ پاکس صفو مٔنٛزۍ آیہِ۔ لوٗکھ چھِ وٕچھان، اما یہِ کۄس بٕڑٕ موج، یہِ ما دیوانہٕ؟ أمِس ما حواس باختہٕ گٔمٕتۍ؟ حضرت پیٖرٕ سٕنٛزِ مجلسہِ منٛز چھُنہٕ پرندن تامتھ پیٚٹھۍ کِنۍ وُڑنس مجال کینٛہہ۔ ییٚلہِ اَکہِ لٹہِ خواجہ خضر آو اَمہِ مجلس کِنۍ، دوٚپنس، "اے اسرائیلی، بنی اسرائیلٕکۍ پیغمبر، وَلہٕ بیٚہہ ساعتا محمدی سُنٛد وعظ بوز۔" کر ٹھہراو؟ یِہے بٕڑٕ موجہ آے، یہِ چھِ صفہٕ ژٔٹۍ ژٔٹۍ وٲژ برونٛٹھ کُن، نالس ژھٕنِن تھپھ حضرت غوث پاکس، گریبان روٚٹنس۔ توقع اوسُس نا؟ توقع اوسُس نا؟ گریبانس کٔرنس تھپھ، دوٚپنس، "میانہِ پیٖرا، ژٕ چھُکھا وعظ ییٚتھنس پران، بہٕ لٔجِس مُصیبتس؟" مےٚ گیلان چھُ اورٕ، مےٚ پامہٕ دِوان چھُ اورٕ، دَپان چھِ، "ژٕ ٲسٕکھ نا پَکان شاہہِ جیٖلانَس پَتہٕ پَتہٕ، یی دیُت یا شاہہِ جیٖلانَن۔ ییٚنہِ وول اوسُے بَمَے سالہٕ رٮ۪تھ، طغیٲنی منٛز غرق۔" حضرت غوث پاکس آو جلال۔ دوٚپنس، "وۄتھ موجہِ پکھ مےٚ سۭتۍ۔" چشمِ فلکن وٕچھ نظارٕ بغدادس منٛز، یپٲرۍ اکٲبر محدث تھوٚد وۄتھان ٲسۍ، یپٲرۍ پیٖرِ پیٖران پکان اوس۔ یِہے بٕڑٕ موج چھِ گریبان رٔٹِتھ دستگیٖرِ عالمس، دستگیٖرِ عالمن چھوڑو نہٕ پنُن گریبان کینٛہہ۔ یوٚتامَتھ وٲتۍ دٔریاے دجلہس نِش، دوٚپنس، "اے دٔریاے دجلہ، یِم چھِ میٲنۍ خاکسار، یہِ موج چھِ میٲنۍ خٲدِم۔ وۄنۍ اوس یا یہِ غدر کرُن أمۍ سٕے پٮ۪ٹھ، أمۍ سُنٛدُے ییٚنہِ وول اوس یا غرقِ آب کرُن۔ نہ چھُ واو کُنہِ جایہِ، نہ چھُ بدل کینٛہہ، نہ چھُ اوٚبُر کینٛہہ۔" طغیٲنی آیہِ بیٚیہِ دٔریاے دجلہس۔ سالٕرۍ کھٔتۍ بمے مہراز ہٮ۪تھ نایہِ نمس پٮ۪ٹھ، وٲتۍ حضرت پیٖرِ کٲمِلس برونٛٹھ کنہِ۔ ییٚلہِ برونٛٹھ کنہِ وٲتِس، أتی ترٛووہس پایے مبارکن تل سر۔ أتی چھِ یہِ بیت درٛامٕژ، یہِ خواجہ نقشبند مشکل کشان یِہُنٛد حال بیان کوٚر۔ کیٛاہ دوٚپنکھ واپس؟ دوٚپنکھ، "رس بہ فریاد یا شہ وقتِ مدد۔" أمۍ بٕڑٕ ماجہِ کیٛاہ دوٚپ بزبانِ حال؟ دوٚپُن، "غوث الاعظم بہ ہر زمان ہر جا، حافظِ جانِ ناتوانِ من، رس بہ فریاد وقتِ غوث الاعظم بہ ہر زمان ہر جا۔ غوث الاعظم چھُم پرٛٮ۪تھ جایہِ تہٕ پرٛٮ۪تھ وقتس سۭتۍ۔ حافظِ جانِ ناتوانِ من۔ بہٕ چھَس نوتوان زُو، بہٕ چھَس پیٚمٕژ، مگر محافظت کرن وول چھُم، شرمہِ رٲچھ کرن وول چھُم حضرت پیٖرِ پیٖران۔ لہذا یہِ أہنٛزے مجلسہِ منٛز چھُو بِہِتھ۔ تُہۍ زٲنۍزیو نہٕ، لہذا أسۍ چھِ ییٚتہِ ملک ناگ بِہِتھ۔ تُہۍ تھٲیزیو اکھ کمالِ وۄمیدوٲری۔ تُہۍ زٲنۍزیو، أسۍ چھِ وٕنکیٚنس بغداد کِس برانٛدس پٮ۪ٹھ بِہِتھ۔ أسۍ چھِ گداگر، أسۍ چھِ بیٚچھوٕنۍ۔ أسۍ چھِ خٲرات مۄٹھ رٹنہِ آمٕتۍ۔ کیازِ دوٚپُکھ، بردرِ اہلِ کرم شورِ گدا میں زیبد۔ یہِ چھُنہ سخین ہٕنٛدٮ۪ن براندن پٮ۪ٹھٕے شور شوٗبان، بیٚچھوٕنٮ۪ن ہُنٛد۔ لہذا امی کمالِ اُمیدوٲری، بہر صورت، بہٕ کرٕ نہٕ کانٛہہ تمہیٖد بیان کینٛہہ۔ مےٚ کٔر تۄہہِ برونٛہہ کنہِ قرآنِ مجیدٕچ سورہ بقرہ کہِ ییٚمہِ آیتِ بینہُک یہِ جُز تلاوت۔ اتھ آیتِ بینس منٛز چھُ فرماوان حضرتِ حق، پٔرِو بڑِ قرآن، اعوذ باللہ، بسم اللہ۔ وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ۔ وَن یا رسول اللہ۔ نہ حض وَن بڑِ یا رسول اللہ۔ وَإِذَا، تہٕ ییٚلہِ، سَأَلَكَ، تۄہہِ سوال کرنو، تۄہہِ پرٛژھنو، عبادی، میٲنۍ بندٕ، عنی، مےٚ متعلق۔ پروردگار عالمین کرن خطاب خاص بذاتِ اقدس جناب محمد رسول اللہ۔ کُنہِ ساتہٕ چھُ مومنن خطاب یا ایھا الذین آمنوا، کُنہِ ساتہٕ چھُ لوٗکن خطاب یا ایھا الناس، اتھس چھُ سیٚدِ سیوٚد مخاطب جناب محمد رسول اللہ۔ کیٛاہ چھُکھ فرماوان؟ وَإِذَا سَأَلَكَ، اے میانہِ ٹاٹھہِ محبوب، اے میانہِ ٹاٹھہِ حبیب، وَإِذَا سَأَلَكَ، ییٚلہِ حض ژےٚ سوال کرنَے۔ کیٛاہ؟ سوال کرنَے۔ عنی، مےٚ پروردگارس متعلق۔ عبادی، میٲنی بندٕ۔ سوال چھُ گۄڈٕنیتھ، أسۍ پکو برونٛٹھ اتھ آیتس، مگر دۄن ترٛٮ۪ن چیٖزن کُن چھُ تُہُنٛد توجہ ضروٗری۔ کیازِ کہِ اسہِ چھُ واتُن بدربارِ حضرت غوث الاعظم۔ بہٕ ژاس دربارِ حضرت غوث، یہِ چھُ اَژُن اور، لہذا اَمہِ آیت بینہ کہِ حوالہٕ چھُ دۄن ترٛٮ۪ن کتھن کُن توجہ۔ وَإِذَا سَأَلَكَ، بوزان چھُوا، تنگ ما گٔیوٕ؟ ییٚلہِ تنگ گٔژھِو مےٚ ؤنۍزیو۔ وَإِذَا سَأَلَكَ، ییٚلہِ حض تۄہہِ سوال کرنو، ییٚلہِ حض تۄہہِ عبادی، میٲنۍ بندٕ، عنی، مےٚ متعلق سوال چھُ، سوال کیٛاہ کرنو؟ سوال کرنا یہِ کہِ خۄدا چھا کِنہٕ نہ؟ نہ، نہ، یہِ چھُنہٕ سوالٕے۔ کیٛاہ؟ یہِ چھُنہٕ سوال کینٛہہ۔ تِکیٛازِ کہِ یِم اہلِ عرب چھِ، یِم اتِکۍ مشرک تامتھ ٲسۍ، تِمن تامتھ ٲس پروردگار عالمین سٕنٛدِس آسنس پٮ۪ٹھ پژھ۔ کیٛاہ ٲسٕکھ؟ لہذا تتھ قومس منٛز چھُنہٕ یہِ سوال کینٛہہ کہِ خۄدا چھا کِنہٕ نہ۔ تُہۍ دٔپِو، یہِ کیٛاہ حض چھُکھ ژٕ ونان، تِمن ٲس پروردگارس پٮ۪ٹھ پژھ؟ پروردگار عالمینٕے فرماوان قرآنِ مجیدس منٛز، فقل، ؤنِوکھ حض یا رسول اللہ صلی اللہ علیہ وسلم، ومن یرزقکم فی السماوات والارض، کُس چھُو تۄہہِ رزق دِوان آسمانن تہٕ زٔمیٖنن منٛز؟ امن یملک السمع والابصار۔ ؤنِوکھ حض یا رسول اللہ، یِمن عربہٕ کٮ۪ن مشرکن ؤنِوکھ حض، کٔمۍ دِژوٕ تۄہہِ دولت بوزنٕچ تہٕ وٕچھنٕچ؟ یِم أچھ تہٕ کن کٔمۍ دِتوٕ؟ بوزان چھِوا؟ یِتھے کٔنۍ پرٛژھُکھ حض، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، ومن یخرج الحی من المیت ویخرج المیت من الحی۔ پرٛژھُکھ، دٔپِوُکھ، کُس چھُ زِندس کڑان مۄردٕ منٛز، مۄردس کڑان زِندٕ منٛز؟ بیٚیہِ کیٛاہ پرٛژھُکھ؟ ومن یدبر الامر، بیٚیہِ پرٛژھُکھ، اموٗرن ہٕنٛز تدبیٖر کُس چھُو کران؟ کارن کُس چھُو تار دِوان؟ فسیقولون اللہ، یِم حض وننو اورٕ واپس، یا رسول اللہ، یِمے مشرک حض وننو، یِمے کٲفر حض وننو اورٕ واپس، یِم نہٕ تۄہہِ پژھ کرن، مگر یِم دپنو در جواب واپس، یُس سورُے کرن وول چھُ ذاتِ پاکِ حضرت۔ گویا یِمن تہِ چھِ پژھ کٔمِس پٮ۪ٹھ؟ پروردگار عالمینس۔ فقل افلا تتقون، تیٚلہِ ؤنِوکھ حض واپس، یا رسول اللہ، ییٚلہِ یہِ سٲرٕے تۄہہِ پَے چھو، گاش دِوان وول، ہوش دِوان وول، سماعت دِوان وول، رزق دِوان وول، اموٗرن ہٕنٛز تدبیٖر کرن وول چھُ پروردگار۔ فقل، تیٚلہِ ؤنِوکھ، افلا تتقون، ہے، تیٚلہِ چھُو نا کھوژان تہِ تُہۍ پروردگارس؟ تیٚلہِ کیٛازِ چھُوہن تُہۍ کانٛہہ شریٖک ٹھہراوان رۄبس، در ذات یا در صفات؟ تس چھُنہٕ کانٛہہ شریٖک، سُہ چھُ لا شریٖک۔ أسۍ چھِ آمٕتۍ پیٖرِ کٲمِل سٕنٛدِ مجلِس منٛز، مگر أسۍ چھِ ادعایہِ توحیٖد گۄڈٕنیتھٕے کران پروردگارس، نہ ذاتس منٛز کانٛہہ شریٖک، نہ صفتن منٛز کانٛہہ شریٖک، نہ کانٛہہ پیغمبر، نہ کانٛہہ پیٖر، نہ کانٛہہ ولی، نہ کانٛہہ درویش۔ سُہ چھُ کُن تہٕ منزہ، لا شریٖک لہ، تس چھُنہٕ کانٛہہ شریٖک۔ تی چھا؟ یِم چھِ اَسہِ غٲر بٔلۍ ٲکھِتھ لٲگِتھ تھاوان۔ یہِ تِم ونن، تمہِ کھۄتہٕ بہتر چھُ ادعایہِ توحیٖد کرو پانے۔ ییٚمِس پیٖرِ کٲمِل سُنٛد أسۍ دۄہ مناونہِ آمٕتۍ۔ دپان لُکھ، تۄہہِ کیازِ چھو یِمن ؤلین سۭتۍ، رگہٕ کیازِ چھو یِمن کُن دۄچھان؟ مےٚ دوٚپُکھ، اتھ منٛز تہِ چھُ توحیٖدٕے۔ مےٚ چھُنہٕ بظٲہِر یا کٲنٛسہِ بظٲہِر بُتھِ وُچھمُت غوثِ پاک کینٛہہ۔ بظٲہِر نہٕ آواز تِہنٛز بوٗزمٕژ، بظٲہِر نہٕ تِمن سۭتۍ ؤتھمٕتۍ بیٖٹھمٕتۍ۔ ہتہٕ وادٕ ؤری پتھ کُن گوٚمُت۔ سُہ بغداد، بہٕ کٔشیٖرِ منٛز۔ ژےٚ کیٛاہ ہو ربطہ تٔمِس سۭتۍ؟ ربط چھُم یہِ، سُہ چھُ میٲنِس پروردگار سُنٛد بندٕ۔ سُہ چھُ، مےٚ چھُ اَمے توحیٖدُک رِشتہٕ دستگیٖر صٲبَس سۭتۍ۔ بہٕ کیٛازِ ریٚشہِ مالیُن گژھان؟ بہٕ کیٛازِ نہٕ ہورٕ تہٕ یورٕ گژھان؟ بہٕ کیٛازِ گژھان تٔمِس ریٚشہِ مالیُن یُس ڈبرٕ نیُک اوس، یُس دانٛترِ زاو؟ بہٕ کیٛازِ گژھان تس ریٚشہِ مٲلِس یُس نہٕ مےٚ بظٲہِر بُتھِ وُچھمُت؟ وجہ کیٛاہ؟ یہِ چھُ میٲنِس پروردگار سُنٛد بندٕ۔ گویا اَسہِ چھُ اولیاہن سۭتۍ تہِ محبت برضایہِ حضرت۔ کیٛازِ فرمو جناب رسول کریمو، یہِ چھُ تۄہہِ نین جوانن خٲطرٕ ضروٗری، تِکیٛازِ کہِ اَسہِ چھِ بتولہٕ یی یورٕ دِوان، ہے خۄدا صٲب چھُو نا، ریٚشمٲلۍ صٲبُن کوٚت لڑیوٕ؟ فرمو جناب رسول کریمو، فرموکھ، من احب للہ و ابغض للہ و اعطی للہ و منع للہ فقد استکمل الایمان۔ ییٚمۍ کٲنٛسہِ سۭتۍ محبت تھوو، مگر برضایہِ، اگر بغض تہِ تھووُن، مگر برضایہِ، کٲنٛسہِ کینٛہہ دیُتُن برضایہِ، اتھٕ پتھ روٚٹُن برضایہِ، فقد استکمل الایمان، تٔمۍ سُنٛد ایمان سپدیو مکمل۔ گویا اگر برضایہِ اللہ مےٚ ریٚشہِ مٲلِس سۭتۍ محبت، ییٚمِس میٖر سید موسیٰ ہس سۭتۍ محبت، برضایہِ حضرت اللہ، یہِ چھُ ایمان مکمل آسنٕچ سند۔ یہِ چھُنہٕ خۄدا دِیِن نجات شرک۔ بوزان چھُوا؟ یِم رِشتہٕ چھِ شرکس کمر پھٕٹراوان۔ موحدن سۭتۍ رِشتہٕ آسُن۔ تہٕ بہر صورت، یِمن عربہٕ کٮ۪ن مُشرِکن ییٚلہِ پرٛژھنہٕ اوس یِوان، تُہۍ چھِو نا خۄدا مانان؟ دَپان، اہن حظ، أسۍ تہِ چھِنہٕ خۄداے۔ یہِ چھُ بدل سوال، یِم ٲسۍ تٔمِس سۭتۍ باقین عبادتس منٛز شریٖک کران، مگر دَپان ٲسۍ، آ، سارنٕے کھۄتہٕ بوٚڑ چھُ حضرتِ اللہ جل شانہ۔ گویا تیٚلہِ چھُنہٕ یہِ سوالٕے اتھ آیتس منٛز، وَإِذَا سَأَلَكَ عِبَادِي عَنِّي، ییٚلہِ حظ ژےٚ میٲنۍ بندٕ مےٚ مُتعلق پرٛژھنَے، یہِ چھُنہٕ یہِ سوال کینٛہہ کہِ خۄدا چھا یا نہ چھا۔ کتھ ترٛٲوا پھر؟ کیٛازِ یتھ ماحولس منٛز قرآن مجید نٲزِل گوٚو، تِمن چھُنہٕ یہِ ذہنس منٛز سوالٕے چھا نہ چھا۔ تِمن کیٛاہ چھُ تیٚلہِ سوال؟ سوال چھُ کیُتھ چھُ؟ کیٛاہ؟ سوال چھُ کمہِ آیہِ چھُ؟ سوال چھُکھ، اگرے وۄنۍ پروردگار چھُ، تٔمِس کُن نزدیٖکی ہٕنٛز وتہٕ کیٛاہ چھِ؟ سوال چھُکھ، اگر پروردگار عالمین چھُ، تٔمۍ سٕنٛدِ معرفتُک دروازٕ کیٛاہ چھُ؟ سوال چھُکھ، اگر پروردگار عالمین چھُ، خۄدا شنٲسی ہُنٛد طریٖقہٕ کیٛاہ چھُ؟ معرفت حقیٖقی ہُنٛد طریٖقہٕ کیٛاہ چھُ؟ اتھ متعلق حظ کرنے سوال یا رسول اللہ۔ کیٛازِ یِم کرن نہٕ غٲر کینٛہہ۔ وَإِذَا سَأَلَكَ، ییٚلہِ حظ ژےٚ سوال کرنے، عبادی، میٲنۍ بندٕ۔ کیٛاہ؟ ییٚلہِ حظ ژےٚ میٲنۍ بندٕ سوال کرنے، گۄڈٕنیتھ چھُ سوال چھُنہٕ یہِ، یہِ تہِ چھُنہٕ سوال۔ وۄنۍ کیُتھ حظ چھُ؟ سُہ چھُ حظ، نعوذ باللہ، سفید چھُ حظ، وۄزُل چھُ حظ؟ سُہ چھُ رنگو تہٕ سنگو نِش پاک تہٕ منزہ۔ تٔمِس کِژھ حظ شکل؟ عباد کرن نہٕ یہِ سوال تہِ، تیٚلہِ کیٛاہ سوال کرن؟ تیٚلہِ کیٛاہ سوال کرن؟ سوال کرن یہِ، اے ٹاٹھہِ نبی صلی اللہ علیہ وآلہ وسلم، اسہِ حظ چھُ پروردگار عالمین سُنٛد قربُک شوق۔ اسہِ حظ چھُ پروردگار عالمین سٕنٛدِ نزدیٖکی ہُنٛد شوق۔ أسۍ حظ چھِ ژےٚ سوال کران، یعنی سوالہِ خۄدا چھِ دِوان۔ کیٛاہ؟ یعنی یہِ آیت چھِ دپان ٹاٹھہِ نبیا، کینٛہہ میٲنۍ بندٕ حض کرنے سوالہِ خۄدا۔ کیٛاہ کرنے؟ سوال چھُنہٕ صرف پرٛژھنُے ہوت آسان کینٛہہ، سوالہِ خۄدا گوٚو سوالہِ خۄدا دِنے، اسہِ ون خۄدایس متعلق۔ وَإِذَا سَأَلَكَ، تہٕ قرآنن دیُت یہِ ذہن، ذہن دیُتُن یہِ کہِ ییٚلہِ تہِ بندن طلب گنہِ کٔمۍ سٕنٛز؟ پروردگارس کُن۔ سألک، تمہِ ساتن حض پرٛژھنے یا رسول اللہ، تمہِ ساتن حض دیٖنے میون سوال یا رسول اللہ۔ مےٚ عنی، مےٚ متعلق حض پرٛژھنے تمہِ ساتن یِم میٲنۍ بندٕ۔ اکھ مسلہٕ چھُ، یِتھ کٔنۍ صحابہ کبارو پرٛژھ سوالہِ خۄدا کس، یِتھے کٲٹھۍ تا دورِ قیامت، یوٚتامتھ زٕ اللہ کرن وٲلۍ بندٕ تہِ رویہِ زٔمیٖنس پٮ۪ٹھ موجود آسن، اکھ پرٛژھِ بیٚیِس سوالہِ خۄدا۔ کیٛاہ؟ کیٛازِ حضوٗرو فرمو، قیامت گژھِ نہٕ توٚتامتھ برپا میٲنِس اُمتس پٮ۪ٹھ، یوٚتامتھ نہٕ ٲخری خۄدا شناس نفر تہِ دُنیا منٛز مفقود گژھِ۔ کیازِ؟ یِمے پروردگار عالمین سٕنٛدۍ ٹٲٹھۍ چھِ آسان، یِم پروردگار سٕنٛدٮ۪ن رحمت چٮ۪ن صفتن کشش چھِ کران۔ تہٕ تِم چھِ کنز آسان، تمے کنزٕ منٛز چھُ پھِرنہٕ یِوان قطرٕ قطرٕ پروردگار سٕنٛز رحمت زٔمیٖنس پٮ۪ٹھ۔ یِم چھِ حجیت آسان خۄدا تعالیٰ سٕنٛدِس رحمتس زٔمیٖنس پٮ۪ٹھ قٲیِم روزنٕچ۔ کیازِ کہِ دلیٖل گژھِ نہٕ آسٕنۍ، اہن کیازِ روزِ قٲیِم؟ زٔمیٖنس پٮ۪ٹھ روزِ رحمتِ خۄدا قٲیِم۔ کیازِ روزِ قٲیِم؟ اوس سلطان ہرچہ خواہد او کند، عالمے را در دمے ویراں کند۔ سُہ چھُ سلطان، یہِ خۄش گژھٮ۪س۔ کیازِ تھایہِ پنٕنۍ رحمت ییٚتہِ قٲیِم؟ کیازِ؟ امہِ موٗجوٗب تھایہِ قٲیِم، کیازِ رحمتس چھُ مستحق وُنہِ تہِ اکھ شخص۔ یوٚتامَتھ یہِ ٲخری شخص تہِ مستحق رحمت زٔمیٖنَس پٮ۪ٹھ چھُ، یِہِنٛدے دم قدم سۭتۍ چھُ عالم قٲیِم۔ یِہِنٛدے گُلہٕ خٲر چھُ عالم قٲیِم۔ یِہوٚے چھُ حجیت۔ کائنات یوٚتامَتھ دٔڑِتھ چھُ، تَمیُک مطلب گوٚو کائنات کِس بُتھِس پٮ۪ٹھ چھُ کانٛہہ نتہٕ کانٛہہ مردِ خۄدا قٲیِم۔ تیٚلہِ ما گژھِ یہِ مغالطہٕ تہِ تھاوُن، ولی ٲسۍ تہٕ آز آسن نہٕ؟ برابر چھُ۔ اَسہِ چھُ باسان ولی گٔے تِمے ہوت یِمن برونٛٹھ آستان چھِکھ بنٲومٕتۍ۔ آز کتہِ آسن ولی؟ یاد تھٲیزیو، مےٚ چھِ کتھِ منٛز کتھ نیران، مےٚ اوس بدل کیٛاہ تام ونُن، مگر یہِ چھُ ضروٗری۔ یاد تھٲیزیو، یہِ اُمت چھِ شِکمدار اُمت۔ یتھ چھِ سۄ ظرفیت تہٕ پوٹینشیلٹی، یہِ روزِ تا صبحِ قیامت ولی پٲدٕ کران۔ یہِ چھُ اُمتِ محمدیُک اعجاز تہٕ معجزٕ۔ ولین ہُنٛد صدر ژھۄکہِ نہٕ زانٛہہ یتھ اُمتس۔ بوٗزوا؟ کیازِ یہ اُمت بانجھ نہیں، یہ اُمت امپوٹنٹ نہیں، یہِ اُمت چھِ شِکمدار اُمت۔ بوزان چھِوا؟ تٔتۍ دوٚپمُت عٲرفن، دوٚپمُت، اگر دُنیا سراسر باد گیرد، چراغِ اولیاء ہرگز نہ میرد۔ اگر دُنیاہس منٛز کۭتیاہ واوٕ طوفان تہِ پکن، مگر ولایتُک تہٕ ولین ہُنٛد ژونٛگ ہیٚکہِ نہٕ ژھٮ۪تہٕ گٔژھِتھ کینٛہہ۔ کیازِ ولایتُک ژونٛگ چھُ پانہٕ غدیرس منٛز روشن کوٚرمُت رسول کریمن۔ من کنت مولا، یس بہٕ مولا، تس علی مولا، یس بہٕ ولی، تس علی ولی۔ ییٚلہِ پانہٕ روشن کوٚر رسول کریمو یہِ ژونٛگ، تا مہدی یہِ دوران تہِ ژھیٚیہِ نہٕ یہِ ژونٛگ کینٛہہ۔ بوزان چھِوا؟ تہٕ یِتھَے کٲٹھۍ یہِ اُمت چھِ ولی تراش اُمت۔ یتھ اُمتس منٛز روزن اولیاء پٲدٕ گژھان۔ وۄنۍ چھُ سوال، صحابن ییٚلہِ امہِ ولایتُک جوش یِوان اوس، خۄدا شنٲسی، خۄدا طلبی ہٕنٛز طلب گنان ٲسٕکھ، وَإِذَا سَأَلَكَ، تِم ٲسۍ پرٛژھان رسول کریمس۔ أزیُک انسان کس پرٛژھِ؟ سوال چھِ یا خبر چھِ؟ أزیُک انسان کس پرٛژھِ؟ ہے، یہِ تہِ پرٛژھِ رسول کریمسٕے۔ کیٛاہ؟ مگر کِتھ کٲٹھۍ پرٛژھٮ۪س؟ سوال چھُ، کِتھ کٲٹھۍ پرٛژھٮ۪س؟ اتھ دِوان حضرت مولوی رومی مثنوی منٛز سبق، دپان کِتھ کٲٹھۍ پرٛژھِ أزیُک خۄدا دوست تہِ معرفتس متعلق رسول کریمسٕے۔ دپان، چون گُلِستان رفت گُلشن شُد خراب، بویہِ گُل را از کہِ جویم از گۄلاب۔ دپان ییٚلہِ ہرُد آو، یہِ کُس دپان؟ کتھ کٔرِو۔ مولانا یہِ روٗم دپان، دپان ییٚلہِ ہرُد آو، گُلشن پوش ہرے، پوش مۄکلے۔ وۄنۍ زن ژھانڈِ ہا ونٛدٕ کالس منٛز کانٛہہ گۄلابس ہٮ۪مہٕ ہا مُشُک۔ گۄلابٕکۍ پوش چھِ ہریمٕتۍ بظٲہِر، گۄلاب چھِ بظٲہِر درٛامٕتۍ۔ وۄنۍ زن یژھِ ہا کانٛہہ بہٕ ہٮ۪مہٕ ہا گۄلابس مُشُک، سُہ کیٛاہ کرِ؟ عطر سازن چھُ سونتہٕ کالے گۄلابن تھٲومٕژ عطر کٔڑِتھ۔ ییٚمِس وۄنۍ شوق گژھِ گۄلابس ہٮ۪مہٕ مُشُک، سُہ ہیٚیِن عرقہِ گۄلابس مُشُک۔ کتھ؟ ولایت چھُ عٲرق نبوت کہِ گۄلابُک۔ کیٛاہ؟ أتۍ دوٚپُن خواجہ بہاؤالدین نقشبند، دوٚپُن محمد گل است و علی برگِ گل۔ محمد اگر پوش چھُ، علی چھُ امہِ پوشُک ؤتھر۔ بود فاطمہ اندر آن بویہِ گل۔ فاطمہ زہرا چھِ اتھ ؤتھرس منٛز گۄلابُک مُشُک۔ چو عطرش برآمد حسین و حسن، معطر شد از آن زمین و زمن۔ ییٚلہِ اتھ پوشس عطر کٔڑٕکھ، اتہِ درٛاے عطرِ امام حسن تہٕ امے سۭتۍ چھُ ولین ہُنٛد اکھ زمانہٕ اکھ معطر۔ کیٛازِ ولایتُک سلسلے پوٚک، ییٚمِس پیٖرٕ سُنٛد از دۄہ، أمۍ سٕنٛدِ ولایتُک سلسلہٕ تہِ پوٚک، أمۍ سٕنٛدِ نسبُک سلسلہٕ تہِ پوٚک اتی پٮ۪ٹھ۔ وۄنۍ ییٚمِس گۄلاب عٲرقس یُس مُشُک کھیٚیہِ، تٔمۍ ہیوٚت نا گۄلابسٕے؟ یُس ؤلیَس پرٛژھِ خۄدا کیُتھ حظ، تٔمۍ پرٛژھ رسوٗلِ خۄدایس۔ پرٛژھنس نا؟ ییٚمۍ عرقہِ گۄلابس مُشُک کھیوٚت، تٔمۍ ہیوٚت عینہِ گۄلابس مُشُک۔ نعرۂ تکبیر۔ ییٚمۍ غوث الاعظمس پرٛژھ خۄدایس مُتعلق، تٔمۍ پرٛژھ جناب رسوٗلِ کریٖمس۔ پرٛژھنس نا؟ یِتھے کٲٹھۍ گویا فکرِ توٚر عٲلِم تہِ، ظٲہری عٲلِم، کِتاب پرن وٲلۍ عٲلِم، تِمن مُتعلق، تِمن تہِ اگر خۄدایس مُتعلق سوال کرو، تِم تہِ پرٛژھن رسوٗلِ کریٖمسٕے۔ یا ونہِ نے حدیث واپس، نتہٕ ونہِ نے قرآن، تِم تہِ کس پرٛژھن؟ یُس باطنٕچ تریش ہمراون وول آسہِ، تٔمِس تہِ آسہِ تریش کتہِ آمٕژ؟ رسوٗلِ کریٖمس۔ از دربارِ جناب محمد اور گویا فکرِ توٚر، تس پیٖرس چھُ پرٛژھُن پروردگارس مُتعلق، عنی سألک، سوالِ عنی چھُ تس پیٖرس کرُن، ییٚمِس گۄلابس مُشُک آسہِ، عرقہِ گۄلابس، تٔمۍ سٕنٛدے گۄلابُک۔ گویا تیٚلہِ گژھٮ۪س سلسلہٕ پیوست آسُن۔ تیٚلہِ گژھٮ۪س نہٕ ٹکھ آسُن، ژھٮ۪ن آسُن سلسلس۔ بوزان چھُوا؟ تہٕ أمِس پرٛژھُن گوٚو عینِ رسوٗلِ کریٖمس پرٛژھُن۔ وۄنۍ کیٛاہ پرٛژھوس؟ وَإِذَا سَأَلَكَ عِبَادِي عَنِّي، ٹاٹھہِ پیغمبر، ہے تنگ ما گٔیوٕ؟ ییٚلہِ حظ پرٛژھنوکھ، مےٚ چھُنہٕ تگان، خبر تُہنٛدِ آیہِ چھُم نہٕ تگان ونُن کینٛہہ، مگر تُہۍ بوٗزِو میانے آیہِ۔ وَإِذَا سَأَلَكَ عِبَادِي عَنِّي، ییٚلہِ حظ ٹاٹھہِ پیغمبر صلی اللہ علیہ وآلہ وسلم سوال کرنے، سوالِ خۄدا دیٖنے تس پروردگار عالمینس مُتعلق، عنی، مےٚ مُتعلق، عبادی، میٲنۍ بندٕ۔ سوال چھُ گۄڈٕنیتھٕے، یہِ سوال کرِ کُس؟ کیٛاہ؟ سوال کُس کرِ نبیَس خۄدایس مُتعلق؟ ییٚمِس طلبِ اللہ آسہِ۔ ییٚمِس نہٕ طلب آسہِ، سُہ ہیٚکہِ نہٕ سوال کٔرِتھ۔ مگر اکھ کتھا ونہو، طلب چھِ سارنٕے۔ کیٛاہ؟ طلب چھے ژےٚ تہِ خۄدایہِ سٕنٛز، طلب چھِ مےٚ تہِ خۄدایہِ سٕنٛز، طلب چھِ سِکن تہٕ بٹن تہِ خۄدایہِ سٕنٛز۔ مگر تِمن چھُ قبلہٕ ڈلیومُت۔ یُس امرناتھ کھسہِ، تتھ شِنہٕ مُہلِس کیٛاہ چھُ تتہِ؟ تِمن پنُن مُقدساتو منٛز، أسۍ ما کرو، یہِ ہسا یہِ، توہیٖن ما کرو؟ یہِ تِمن پننہِ آیہِ تتہِ آسہِ، تتھ کھسن تِم وٕچھنہِ، درشُن کرنہِ۔ در حقیٖقت چھُ تِمن ذہنس منٛز، اتہِ چھُ خۄدا۔ تِم کہندِ رایہِ کھٔتۍ۔ پتہٕ چھُ یہِ بدل سوال کہِ تِم چھِس خۄدا دپان کنہِ پۄتلِس منٛز۔ ییٚلہِ نہٕ سُہ کنہِ پۄتلِس منٛز محصوٗر چھُ کینٛہہ، سُہ چھُ اللہ نور السماوات والارض۔ سُہ چھُ سٲرسٕے کائناتس منٛز۔ مگر طلب چھکھ صحیح، مگر طلبی چھکھ ڈائریکشن غلط گٔمٕژ۔ ییٚمِس پرٛژھِ ہن، کتھِ وٲتِو؟ ییٚمِس سُہ پرٛژھنُک دروازٕ چھُ غلط۔ طلب چھکھ کیٛاہ؟ انی، خۄدایس متعلق۔ تِم تے دپان ایشور درشُن پایا۔ تِم تے ونان تتی، تِمے دپان أسۍ چھِ ایشور سُنٛد درشُن کرنہِ گژھان، مگر پرٛژھان تہِ سالکا چھُکھ غلط۔ سالکہُک قبلہٕ چھُ کرُن درست۔ اوے دوٚپمُت، قبلہٕ سون چھُنہٕ کعبہٕ تہِ ژکہِ۔ بوزان چھُوا؟ کیٛاہ؟ نسا، یہِ مےٚ لٲیِو۔ قبلہٕ سون چھُنہٕ کعبہٕ کینٛہہ۔ قبلہٕ سون کیٛاہ؟ قد نرى تقلب وجهك في السماء۔ ٹاٹھہِ پیغمبر، اسہِ وُچھُکھ ژٕ راتھ، تُہۍ ٲسِو آسمانس کُن پھِرِ پھِرِ نظرٕ دِوان۔ یہِ چھُ قرآنِ مجیٖد۔ کیٛاہ اوسُکھ دِلہِ مُبارکس منٛز؟ بیت المقدس کُن چھُ قبلہٕ، تُکُن تہِ خۄداے۔ پوٚز چھُنا؟ اسہِ پرِ تُکُن تہِ نٮ۪ماز۔ مگر نبی صٲبُن دِلہِ مُبارک دپان، قبلہٕ گوٚژھ میٲنِس بابہٕ ابراہیم سٕنٛدِس بنٲومٕتِس کعبس کُنُے آسُن۔ تتھ تہِ چھُ وجہ، کیازِ ییٚلہِ کعبس کُن آو لبنہٕ، تمہِ ساتہٕ چھُ یِہنٛدِ بعثتُک دعا گوٚمُت۔ تمہِ ساتہٕ چھُ یِم دپان، قبلہٕ گوٚژھ تٔتھۍ کعبس کُنُے آسُن۔ خۄدا صٲب چھُ دپان، قد نرى، پٔزۍ پٲٹھۍ، اسہِ حض وُچھ، أسۍ حض چھِ وُچھان تُہُنٛد روے بار بار آسمانس کُن پھیرُن۔ فَ گوٚو چلو۔ عام کٲشُر ترجمہٕ کیٛاہ؟ چلو۔ فَ، لَ، پٔزۍ پٲٹھۍ، بے شک، نُوَلِیَنَّکَ، چانے خٲطرٕ پھِرو۔ وِلا چکر دِمو۔ کَ، تیرے لیے، قبلةً، قبلے کا، ترضاها، جو تیری ہی رضا ہو۔ یہِ ژےٚ خۄش گژھی قبلةً ترضاها، قبلہ وہی ہے، ترضاها، جو تیری رضا ہے۔ تیٚلہِ دِیوا مےٚ اکھ جملہٕ وننہٕ؟ تُہنٛزٕے دٕرٕے، تُہنٛزٕے دٕرٕے۔ اگر تِمن دِلہِ مُبارکس بفرضِ محال خیال گوٚمُت آسہِ ہے، قبلہٕ گوٚژھ ملک ناگ کُن گژھُن، تُہنٛزٕے دٕرٕے آسہِ ہے قبلہٕ یوکنُے۔ قبلہٕ آسہِ، کیٛازِ قبلہٕ کیٛاہ چھُ؟ ترضاها۔ قبلہٕ چھُ یِہنٛدِ دِلہِ مُبارکٕچ رضا، اور کچھ نہیں۔ نتہٕ کیٛاہ چھُ؟ فَأَيْنَمَا تُوَلُّوا فَثَمَّ وَجْهُ اللَّهِ۔ نتہٕ یپٲرۍ سجدہ ترٛٲیِو، تپٲرۍ چھُ خۄدا۔ اوکُن کیٛاہ چھُ؟ اوکُن چھُ رضایہِ جناب محمد صلی اللہ علیہ وآلہ وسلم۔ تہٕ لہذا چھُنا یِہُنٛدُے رضا۔ بہٕ کیٛاہ اوسُس اصلی ونان؟ مےٚ کیٛاہ اوس ونُن؟ سوال ییٚلہِ پرٛژھو، سوال خٲطرٕ گژھِ قبلہٕ درست آسُن۔ پتہٕ یہِ یِم ونن، جواب چھُ تی۔ جواب چھُ تی۔ تہٕ وَإِذَا سَأَلَكَ، ییٚلہِ ژےٚ پرٛژھنَے میٲنۍ بنٛدٕ، طلب دوٚپمو چھُ پرٛٮ۪تھ کٲنٛسہِ، یی اوسُس بہٕ دپان۔ کیٛاہ؟ تنگ ما حض گٔیوٕ؟ طلب چھِ پرٛٮ۪تھ کٲنٛسہِ۔ بہٕ دپو کِتھ کٲٹھۍ چھِ پرٛٮ۪تھ کٲنٛسہِ طلب۔ مےٚ چھُ امہِ برونٛٹھ تہِ پننٮ۪ن عزیٖزن اکہِ لٹہِ ووٚنمُت مثال۔ بہٕ اوسُس لۄکُٹ۔ بہٕ اوسُس دپان، میانہِ خۄدا صٲبا، بہٕ گوٚژھُس میٹرکس پاس نیرُن۔ پتہٕ ما گٔے نہٕ کِہیٖنۍ۔ کیٛاہ؟ پتہٕ ما گٔے نہٕ کِہیٖنۍ۔ پتہٕ ییٚلہِ بہٕ میٹرکس پاس درٛاوُس، پتہٕ دوٚپمس، میانہِ خۄدایا، وۄنۍ گوٚژھُس بٔہمہِ پاس نیرُن، پتہٕ ما گٔے نہٕ کِہیٖنۍ۔ یہِ چھُم ساروی کھۄتہٕ بوٚڑ حاجت، چھُنا؟ ییٚمِس یۄس مُہِم آسہِ، تٔمِس باسان سۄے مُہِم بٔڑ مُہِم۔ بس، یہِ چھُم بوٚڑ حاجت۔ وۄنۍ ییٚلہِ اتھ تہِ درٛاوُس پاس، میانہِ خۄدایا، وۄنۍ کر یہِ، میانہِ خۄدایا، وۄنۍ گٔژھِم خانٛدر کرٕنۍ۔ نیک نکاح گوٚژھ آسُن، سارنٕے چھُنا نیک نکاح گژھِ، تمنا گژھِ آسُن۔ النکاح من سنتی، نیک نکاح گوٚژھ آسُن۔ پتہٕ چھُکھ دپان، پتہٕ ما گٔے نہٕ کِہیٖنۍ، مگر پتہٕ ییٚلہِ نکاح تہِ چھُکھ کران، پتہٕ چھُکھ دپان، پروردگارا، نہ، وُنہِ روٗد نہٕ، وۄنۍ گوٚژھُم اولاد آسُن۔ پتہٕ چھُم نہٕ کِہیٖنۍ ضروٗرت۔ پتہٕ ییٚلہِ اولاد تہِ چھُے خۄدا صٲب دِوان، پتہٕ چھُکھ دپان، نہ حض پروردگارا، وۄنۍ چھُنہٕ جایہِ ژھۄچر، وۄنۍ بناوا جاے، وۄنۍ چھُ عیال بٲیی چھِ، وۄنۍ گٔژھ جاے تہِ بٔڑ آسٕنۍ، وۄنۍ گٔژھ نوکری تہِ آسٕنۍ، وۄنۍ گٔژھۍ یِم پتہٕ شُرٮ۪ن شُرۍ آسٕنۍ، وۄنۍ گٔژھۍ یِم زُرۍ۔ ہتا یہِ چھَم نہ کوٗر، أمِس گوٚژھ کینٛہہ زیُن۔ ہتہٕ حض وۄنۍ حض چھَم زٕ کورِ، وۄنۍ گوٚژھُم نیٚچوٗ زیُن۔ ہزاروں خواہشیں ایسی کہ ہر خواہش پہ دم نکلے۔ بہت نکلے میرے ارمان مگر پھر بھی۔ گویا انسان دپان، بہٕ گژھٕ، بہٕ منٛگہٕ خۄدایس یہِ چیٖز تہٕ بہٕ گژھٕ مطمئن۔ مگر ییٚلہِ سُہ چیٖز لبان، سُہ آسان توتہِ وُدارٕے، سُہ آسان بیٚیہِ کیٛاہ تامَتھ ژھانڈان۔ پتہٕ ییٚلہِ سُہ چیٖز تہِ لبان، أمِس نہٕ توتہِ تسلی یِوان، یہِ آسان۔ بیٚیہِ کینٛہہ تام۔ اصل طلب چھِ پرٛٮ۪تھ کٲنٛسہِ مادس تہِ تہٕ نرس تہِ۔ اصل طلب چھےٚ خۄدا صٲبٕے۔ مگر یِمن چھنہٕ ژکہِ پتہٕے آسان أسۍ کیٛاہ چھِ ژھانڈان۔ اصلی کُکُن چھُ دَرٕ؟ توے چھُ ہُمہِ چیٖزٕ سۭتۍ تہِ مطمئن، ییٚمہِ چیٖزٕ سۭتۍ تہِ مطمئن۔ اصلی چھُ آسان یہِ پروردگارس ژھانڈان۔ وۄنۍ اگرے أمِس کانٛہہ کٲمِلہ پیٚیاو، أمۍ دوٚپُس، ہتو، یہِ ژٕ ژھانڈان چھُکھ، تہِ ناو چھُنہٕ زنانہِ تہٕ شُرٮ۪ن منٛز۔ ہتو، یہِ ژٕ ژھانڈان چھُکھ، تہِ ناو چھُنہٕ تتھ نوکری منٛز۔ کیٛازِ ییٚلہِ ژٕ کرکھ، ژٕ آسکھ تیٚلہِ تہِ ژھانڈنٕے۔ أتھۍ فرموو نا سرورِ دو عالمن صلی اللہ علیہ وسلم، دوٚپُن، ہلاک سپدِنی انسان، یہِ کوٗتاہ جٲہِل چھُ، أمۍ سٕنٛدٮ۪ن لۄکچن دۄن أچھن ہیٚکہِ نہٕ قبرِ ہٕنٛدِ میٚژِ ورٲے کٕہٕنۍ چیٖز پوٗرِتھ۔ گویا ژکہِ کیٛاہ چھُ، یہِ چھُ کیٛاہ تام ژھانڈان۔ مگر أمِس چھَنہٕ پانس پتہ، یہِ بہٕ ژھانڈان چھُس، تِمن تسلا کَمہِ سۭتۍ چھُس۔ گویا طلب چھَس۔ پتہٕ ییٚلہِ فِکرِ ترٮ۪س، ناو ژکہِ چھُس بہٕ ژھانڈان خۄداے، اتھ چھِ دپان طلبِ صادق۔ ہُہ تہِ چھُ طلب، مگر سۄ چھِ گاہے ہوکُن ژلان، گاہے یوکُن ژلان۔ ییٚمِس پننہِ طلبہِ ہُنٛد مطلب فِکرِ توٚر۔ کیٛاہ؟ فِکرِ توٚر۔ یہِ طلب نی تٔمِس کُنہِ برٛانٛدس پٮ۪ٹھ۔ کیٛاہ نِیَس؟ یہِ نی تٔمِس کُنہِ برٛانٛدس پٮ۪ٹھ۔ دَپٮ۪س، مےٚ حظ چھِ یہِ طلب، بہٕ اوسُس یہِ ژھانڈان ہۄتھ منٛز، بہٕ اوسُس یہِ ژھانڈان یَتھ منٛز، مگر مےٚ توٚر فِکرِ، یہِ دگ چھِ ژےٚ خۄدا صٲبٕنۍ دگ۔ یہِ چھُ ژکہِ اے طالبِ مولا لوٚبُتھے تہٕ لوٚبُتھ کیٛاہ؟ اے عاشقِ شیدا وُچھُتھے تہٕ وُچھُتھ کیٛاہ؟ یہِ چھُ ژکہِ سۄے دگ۔ بہٕ حظ آوُس وۄنۍ ژےٚ نِش، اگر پَے چھے مےٚ وَن، مےٚ باو۔ تہٕ ٹاٹھہِ نبیا، عبادی، ییٚلہِ میانٮ۪ن بندن کرٛیٚہہ نمازس منٛز میٲنۍ طلب سنہِ، یہِ گژھِ گۄردن الماس یُن برنہٕ۔ یہِ نہ چھَنہٕ خۄدا طلبی صرف تسبیح پھِرٕنۍ۔ کمہِ خٲطرٕ؟ مُریٖد گٔژھِم یِنۍ۔ اسہِ چھُ باسان از تصوف کیٛاہ؟ پیٖرس گژھن مُریٖد آسٕنۍ، اسہِ چھُ باسان تصوف یی۔ یہ تصوف نہیں ہے۔ ژٕ روز تہٕ رٲژ ہٕنٛدِس انہِ گٔٹِس منٛز اللہ، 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 اللہ کران۔ ژےٚ مت ٲسۍتنٕے پننہِ خاندارنہِ تہِ پتہ ژےٚ چھُ یا کانٛہہ مقام۔ مگر خۄدایس چھُ پتہ ژٕ ہیٚککھ وقتُک قطب تہِ ٲسِتھ۔ بوزان چھُوا؟ تٔتھۍ ما دوٚپُن علمدارن اوے، دوٚپُن، امہِ آسہٕ تسبیح تہٕ جندو، امہِ پھنٛد سُہ اتھی یی نو۔ ہا؟ بیٚیِس جایہِ دوٚپُن، آدن کٔرٕتھ پاپن کرشی، بُڈِتھ دیُتتھو رِشی ناو، تسبیحو گٔیی گُنس ہِشی، یہِ چٲنۍ نفس کُشی ہاو تہٕ باو۔ یہِ چھُنہٕ اتھ تامتھ۔ مےٚ چھُو تۄہہِ ییٚتے اکہِ لٹہِ دوٚپمُت، یہِ ٲسۍتن کاندرِس نِش موہنیوٗ صُبحس پیڑٕ تھُران۔ أمِس ما زٲنۍتن کٕہٕنۍ، مگر یہِ ٲسۍتن اللہ اللہ کران، یہِ آسہِ درویش۔ کیازِ درویشی چھُنہٕ کاروبار کینٛہہ، درویشی چھُ مزاج۔ کیٛاہ؟ اوے چھِ دپان، پھلٲنۍ حظ، پھلٲنۍ سُنٛد، سُہ چھُ درویش صفت۔ درویشی چھِ صفت، نہ کہِ کار۔ کیٛاہ؟ ولایت چھِ صفت، نہ کہِ کار۔ اگر ریشمٲلۍ صٲبس آسہِ ہا نا پننِس ولایتس کارٕبار کرُن، أمۍ آسہِ ہن واریاہ سۄنہٕ سیرِ لاجمٕژ مکانس۔ مگر ریشمٲلۍ صٲب کیٛاہ اوس کران؟ أمِس اوس کُل زٔمیٖن اسلام آبادُک۔ ہے، بوزان چھُوا اسلام آباد کیو؟ یہِ اوس پانے نٮ۪نٛدٕ کران۔ کُس؟ پتہٕ یہِ اوزکہٕ گُزار اوسُس گژھان، تتھ اوسُن مہمان محلس، تتھ چھِ محلے مہمان دپنہٕ یوے۔ توت ٲسِس پٔژھۍ یِوان دوٗرِ دوٗرِ پٮ۪ٹھ۔ تتہِ اوس دیگہِ منٛز پانے رنان، پانے شیران، دپان اوسُکھ، رِزق تہِ خۄدا صٲبنٕے، کھٮ۪ن تہِ خۄدا صٲبنٕے بنٛد۔ نہ کہِ اورکُے، مےٚ دیٖزیو معٲفی یتھ کتھِ، نہ کہِ اورکُے دارٮ۪ن پٮ۪ٹھ بیٚہمو تہٕ اورکُے ژٹہو چندٕ۔ أسۍ چھِ دپان درویشی حظ تتھ، یہ درویشی نہیں ہے۔ درویش چھُ پننہِ چندُک دِوان، بیٚیہِ سُنٛد چندٕ چھُنہٕ ژٹان کینٛہہ۔ یہِ تھٲیزیو خیال، أسۍ کیازِ چھِ بدنام از یہِ درویشی، یہِ پیٖری، یتھ علامہ اقبالن دوٚپ، دوٚپُن، یہ درویشی بھی مکاری، یہ پیری بھی ہے عیاری، خداوندا، یہ تیرے سادہ لوح بندے کدھر جائے؟ یُتھ علمدارِ کشمیٖرن دوٚپ، کٔمۍ؟ دوٚپُن، ملے دٔپۍ زِ تہٕ مولانا یہِ روٗمی، نتہٕ ملہٕ ڈیٖشِتھ پٔرۍ زِ استغفار۔ ہا؟ گویا یہِ چھُنہٕ کارٕبار، مےٚ ناراض گٔژھوا، خۄش گٔژھوا، یہِ مےٚ دُبارٕ دعوت دیٖوا نہ دیٖوا، مےٚ چھُو نہٕ تَمیُک با خۄدا أمۍ سٕے دستگیٖر سُنٛدرٕے۔ کانٛہہ پروایا چھُنہٕ۔ مگر بہٕ وَنہو تہِ، تِکیٛازِ کہِ یَتھ حنفی مسلکس، صوٗفی مشربس اَسہِ حظ چھِ غٲر پامہٕ دِوان۔ غٲر پامہٕ دِوان وۄنۍ۔ اَسہِ حظ چھُ دستگیٖر مانن والٮ۪ن وۄنۍ غٲر پامہٕ دِوان۔ یہِ نہ ٲس دستگیٖر سٕنٛز تعلیٖم اَسہِ کینٛہہ۔ ژےٚ چھےٚ پتہ، اَکہِ لٹہِ آو عبٲسی خلیفہٕ وقتُک دستگیٖر صٲبس نِش۔ کٔمِس پیٖرِ کٲمِل سُنٛد چھُو دۄہ مناوان؟ یِم چھِنہٕ صرف پراٹھے ہوت کھیٚنۍ خانیار۔ تَتہِ خانیار أنِو دستگیٖر عالم سٕنٛز سیٖرت أنِو واپس پانس سۭتۍ پنُن گرٕ۔ بوزان چھُوا؟ پتہٕ چھِ تِم تبرکات، تِمن چھِ ذیلی حیثیت، أسۍ چھِ تِم تہِ چشمن متھان۔ متھو نا؟ مگر اصل کیٛاہ چھُ؟ اصل چھُ کردار۔ ییٚلہِ یِہوٚے عبٲسی خلیفہ آو دستگیٖر صٲبس نِش، اکھ ہُمیٲنۍ اکھ لیٚدرٕچ ٹھیٖلۍ اکھ ٲس، اتھ منٛز آسہٕ کینٛہہ سۄنہٕ سٕنٛز رۄپیہِ مۄہرٕ۔ دستگیٖر صٲبس دوٚپُن، "پیٖرٕ، یہِ دِمے ہدیہِ۔" دستگیٖر صٲبن تُلُس، دوٚپنس، "اتھ چھُ پھکھ یِوان، یہِ تُل تھوٚد۔ یہِ گژھِ کلیج تہِ آسُن۔" اگر آز کٲنٛسہِ معموٗلی افسر یی مےٚ ہِوِس، یہِ ہسا یہِ مولویَس برونٛٹھ کنہِ، ہا، مےٚ گژھِ یزارس ڈوٗر تہِ ڈیٚج، دب لگنم، یہِ ژاوا مےٚ گرٕ۔ بہٕ چھُس برٛاندس پٮ۪ٹھ پیاران آسان، کُس یی تہٕ کُس نہٕ یی۔ دوٚپنس، "یہِ تُل تھوٚد۔" دوٚپنس، "نہ حظ، کیٛازِ؟" دوٚپنس، "یہِ چھُ لُکن ہُنٛد خوٗن، ہوٚٹ چھُ چوٚڑمُت لُکن ہُنٛد، لُکن چھےٚ سَن دِژمٕژ، پتہٕ چھُتھ خزانن منٛز جمع کوٚرمُت۔" أمۍ دوٚپُس، "نہ حظ، نہ حظ، بہٕ مانَے نہٕ کینٛہہ، پیٖرٕ، یہِ چھُے رَٹُن۔" غوثِ پاکن تُج دستِ مُبارکس کٮ۪تھ، اَتھ دیُتُن چِڑ، اَمہِ منٛز درٛاے خوٗنہٕ قطرٕ۔ یِم پیٚیہِ پتھر، یِم وٲتۍ أمۍ سٕنٛدِس دامنس تام، بادشاہ سٕنٛدِس۔ دوٚپنس، "تیوٗت چِڑ دِم، محل خانس تامتھ واتن یِم خوٗنہٕ کلہٕ۔ یہِ تُل تھوٚد پنٕنۍ یہِ ناپٲک کمٲے، اسہِ فقیٖرن درویشن امِچ حاجت چھنہٕ کینٛہہ۔" غوث کا دامن نہیں چھوڑیں گے۔ تیٚلہِ گژھِ نا یہِ کردار تہِ تیُتھُے آسُن۔ أسۍ کتھ چھِ آز دپان؟ أسۍ کتھ چھِ آز دپان دستگیٖری آسُن؟ أسۍ چھِ آز دستگیٖری آسُن تتھ دپان، نماز پرکھ نہٕ زٕہٕے۔ ہا؟ غٲر محرمن بدنگٲہی کرکھ، تسبیح آسٮ۪کھ نٲلۍ ژھٕنمٕژ، گرٕ پتہٕ گرٕ آسٮ۪کھ پھیران، پتہٕ کیٛاہ آسٮ۪کھ کران؟ ؤلِو سا أنِو کرٛہِنۍ کۄکٕر، أنِو سا سبز کٹھ، کٔرِو سا اتھ ناوس پٮ۪ٹھ کارٕبار۔ یہ غوث کی تعلیم نہیں ہے۔ حضرت سلطان باہو رحمۃ اللہ علیہ فرماوان، یُس قٲدری مریٖد اوس، کیٛاہ اوس؟ تۄہہِ چھوا پَے أمۍ سُنٛد شجرٕ کیٛاہ اوس؟ یہِ اوس از طریٖقِ اویسی قٲدری۔ أمِس اوس نہٕ بظٲہِر پیٖر کانٛہہ۔ أمۍ وُچھ خوابس منٛز حضرت جناب محمد رسول اللہ۔ تِمو کوٚر حوالہٕ حضرت شاہ ولایتس۔ شاہ ولایتن تُل تہٕ کوٚرُن دستگیٖر عالمس حوالہٕ۔ کٔمِس کوٚرُن حوالہٕ؟ دستگیٖر عالمس۔ رٔٹٕن تربیت أمِس نِش بطریٖقے باطن۔ یِہوٚے سلطان باہو دپان، "قادری بر نامِ احمد جاں فدا، قادری قربان بر نامِ خدا۔" قٲدری کُس گوٚو؟ بٔڑ مِنت کس قٲدریس، یُس احمد مجتبیٰ سٕنٛدِس ناوس پٮ۪ٹھ زُو فدا کرن وول آسہِ۔ بوزان چھُکھا؟ تہٕ بہر صورت، ییٚلہِ طلب گنے مریٖدس، یہِ درٛاو خۄدا صٲبُن سوال کرنہِ، یہِ درٛاو سوالِ خۄدا کرنہِ۔ تٔتھۍ چھِ دپان توفیٖق تہٕ محبتِ خۄدا۔ کیٛاہ؟ توفیٖق تہٕ درٛاو۔ وَإِذَا سَأَلَكَ عِبَادِي عَنِّي، ٹاٹھہِ پیغمبر صلی اللہ علیہ وآلہ وسلم، ییٚلہِ طلب گنٮ۪کھ، ژٕ وَنُکھ طلبہِ ہُنٛد مطلب۔ کیٛاہ وَنُکھ؟ یِم پرٛژھنَے مےٚ مُتعلِق سوال، ژٕ کیٛاہ ؤنۍزٮ۪کھ یورٕ واپس؟ وۄنۍ پَر بیٚیہِ بَڑِ قرآن، بس ٲخری یِم کینٛہہ مِنٹ۔ اعوذ باللہ۔ بسم اللہ۔ وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ۔ وَن یا رسول اللہ، ییٚلہِ حض پرٛژھنَے، سوال کرنَے میٲنۍ بندٕ مےٚ مُتعلِق، تُہۍ فرمٲیزیو، إِنِّي قَرِيبٌ، بہٕ خۄدا، بہٕ چھُسو قریب، بہٕ چھُسو نکھٕ تلہٕ، بہٕ چھُسو قریب۔ کیٛاہ وَنکھ، ؤنۍزیو گۄڈٕ واپس۔ یِم پرٛژھنو تۄہہِ، خۄدا صٲب کتہِ حض؟ کیٛاہ؟ خۄدا صٲب کمہِ حض رایہِ؟ تُہۍ ؤنۍ زِہوکھ یورٕ واپس، یا رسول اللہ۔ دٔپۍ زِہوکھ، ہو، یِمن میٲنۍ طلب چھو گردن بٔرِتھ الماسٕکۍ پٲٹھۍ۔ ہو، انی قریب، بہٕ خۄدا ہا چھُسو نکھٕ تلُک ہمساے۔ بہٕ ہا چھُسو أتتھٕے۔ کیٛاہ؟ بہٕ چھُسو أتتھٕے۔ سوال چھُ، اگر سُہ قریب چھُ، کُس؟ مےٚ کیٛازِ نہٕ باسان؟ کیٛاہ؟ تٔمۍ دوٚپ قرآنس منٛز، بیٚیہِ کٔمِس دوٚپُن؟ رسول خۄدایس۔ دوٚپ، پرٛژھنَے، دٔپۍ زٮ۪کھ، انی قریب۔ یُس چھُکھ ژٕ مولوی صٲبا، پیٖر صٲبا، عمر صٲبا، حاج صٲبا، انی قریب، بہٕ ہا چھُسَے نکھٕ تلُک ہمساے۔ وہو معکم اینما کنتم۔ سُہ پروردگار چھُ تۄہے سۭتۍ، تُہۍ ییٚتھنس ٲسِو۔ اقرب الیکم من حبل الورید۔ سُہ خۄدا صٲب چھُ پننہِ رگہِ جان شہ رگہِ کھۄتہٕ تہِ زیادٕ قریب۔ وۄنۍ چھُ سوال، مےٚ کیٛازِ نہٕ فِکرِ تران خۄدا صٲب چھُ؟ بس أتھۍ منٛز چھِ مجلسِ غوثیہ۔ مےٚ کیٛازِ نہٕ فِکرِ تران پروردگار چھُ قریب؟ گۄڈٕ چھُ سوال، یہِ قریب آسُن پروردگار سُنٛد گوٚو کیٛاہ؟ تیٚلہِ ترِ فِکرِ سُہ کمہِ آیہِ چھُ مےٚ قریب تہٕ مےٚ چھا پَے سُہ چھُ مےٚ قریب؟ تس چھُ تورٕ پَے بہٕ چھُس قریب۔ گژھٮ۪س نا آسٕنۍ۔ خۄدا چھُ، ژےٚ کیٛازِ چھے نہٕ پَے سُہ چھُ قریب، ییٚلہِ سُہ قریب چھُ؟ اتھ قۄربس آثار کیٛاہ آسن، ییٚمہِ سۭتۍ فِکرِ ترِ سُہ چھُ قریب؟ اتھ قۄربس نشان کیٛاہ آسن، ییٚمہِ سۭتۍ فِکرِ ترِ سُہ چھُ قریب؟ گۄڈٕ زان قۄرب گوٚو کیٛاہ؟ قۄرب چھُنہٕ جسمٲنی کینٛہہ، کیٛازِ پروردگار چھُ جسمہٕ نِش پاک تہٕ، یعنی أسۍ ہٮ۪کو نہٕ پھیٚکِس سۭتۍ پھیوٚک رلٲیِتھ، کیٛازِ سُہ چھُ یِمو پھیٚکیو نِش، طرفو نِش، جہتو نِش، سمتو نِش پاک تہٕ منزہ۔ سُہ چھُ مکٲنی آیہِ تہِ چھُ سُہ پاک تہٕ منزہ۔ مثال، بہٕ آوُس ملک ناگ، بہٕ آوُس وٕنکیٚس اشمُقام پٮ۪ٹھ۔ یوٗت بہٕ اوٚڑ رژھا نزدیٖک پوٚکُس، بہٕ آوُس یتھ جایہِ قریب۔ خۄدا صٲب چھُنہٕ کُنہِ جایہِ کہِ تتھ گژھو جایہِ ہٕنٛدِ اعتبار قریب۔ سُہ چھُ پرٛٮ۪تھ جایہِ۔ یتھ علمدارن دوٚپ، سُے ہو اوس تٔے، سُے سُے کٔرۍزِ۔ سُہ چھُ پرٛٮ۪تھ جایہِ۔ پانے پیادٕ تٔے پانے رٔتھی، پانے چھُ پرٛٮ۪تھ جایہِ گُپِتھ پان۔ تیٚلہِ کیٛاہ قریب؟ یہِ کمہِ آیہِ چھُ تیٚلہِ قریب؟ نہ چھُ زمٲنی قریب، نہ چھُ مکٲنی قریب، یہِ تہِ تھٲیزیو یاد۔ زمٲنی تہِ نہٕ، زمٲنی گوٚو وقتس منٛز۔ أسۍ ہٮ۪کو نہٕ دٔپِتھ، بہٕ سمکھٕ 3 بجہِ خۄدایس۔ کیٛاہ؟ أسۍ چھِ کٲنٛسہِ قریب گژھان یا کُنہِ جایہِ پٮ۪ٹھ بیٚیہِ کُنہِ وقتس منٛز۔ بہٕ یِمے ژےٚ قریب وٕنکیٚس کٔژ بجے؟ 2:45۔ 2:45 چھِ تُہۍ تہٕ بہٕ قریب۔ گویا اتھ چھُ وقت۔ خۄدا صٲبس چھُنہٕ کانٛہہ وقت کینٛہہ۔ کیٛازِ سُہ چھُنہٕ وقتس منٛز قٲد کینٛہہ۔ سُہ چھُ لامکانس منٛز اوے۔ تتہِ نہ چھُ شمال، نہ چھُ جنوب۔ حضرت رومی فرماوان، لامکانے کہ اندر نورِ خداست، ماضی و مستقبل و حال از کجاست۔ دپان، لامکان ییٚتہِ نوٗرِ خۄدا، نہ چھُ تتہِ راتھ، نہ چھُ تتہِ آز تہٕ نہ چھُ تتہِ پگاہ۔ تیٚلہِ کِتھ کٔنۍ گژھوس قریب؟ سوال چھُ نا؟ تیٚلہِ یہِ کیٛاہ قُرب چھُ؟ بوٗزِو، قُرب کیٛاہ چھُ۔ زٕ نفر چھِ لرِ لوٚر بِہِتھ، ہے، مےٚ باسان تُہۍ گٔیوٕ تنگ۔ زٕ نفر چھِ لرِ لوٚر بِہِتھ، ییٚمِس چھُ ییٚمِس سۭتۍ پھیوٚک رلان، بظٲہِر چھُنہ قریب۔ خۄدا دِیِن نجات، اگر یِم زٕ بارٕنۍ چھِ پانہٕ ؤنۍ، یِم چھِ اکھ أکِس سۭتۍ پھیٚکِس سۭتۍ پھیوٚک رلٲیِتھ، مگر دِل چھِکھ نہٕ رلنٕے۔ کیٛاہ؟ گویا یِم چھِ بٔلۍ قریب، مگر ژکہِ نہٕ قریب کِہیٖنۍ۔ پِتراتس منٛز چھِ زٕ گرٕ۔ خۄدا دِیِن نجات، أڑۍ چھِ رتس رُکنہِ کران اکھ أکِس۔ بظٲہِر کمرٕ تہٕ کمرٕ، کُٹھ تہٕ کُٹھ، دروازٕ تہٕ دروازٕ، برٛان تہٕ برٛان رلان، مگر تو پتہٕ تہِ نہٕ قریب کِہیٖنۍ۔ وجوٗد چھُنہٕ قریب کینٛہہ۔ ما چھُ؟ تیٚلہِ کیٛاہ گوٚو قریب؟ بوز وۄنۍ، قریب کیٛاہ گوٚو؟ قریب گوٚو، قریب گوٚو، کٔمِس تام چھُ فون، یہِ کٔرِو بنٛد۔ قریب گوٚو، ژٕ چھُکھ ییٚتہِ تھس پانہٕ۔ شہرٕ چھُ مےٚ دوس۔ کتہِ؟ پٔزۍ پٲٹھۍ حظ، مےٚ زن آسہِ وٕنکیٚس شہرٕ کانٛہہ دوس۔ مےٚ پیوٚو تٔمۍ سُنٛد یاد وٕنکیٚس۔ یا پیوٚوُم تٔمِس دوستہٕ سُنٛد یاد، یُس وٕنکیٚس عالمہِ برزخس منٛز کتہِ تام۔ مےٚ پیوٚو یاد۔ مےٚ چھُ وٕنکیٚس رگہٕ دۄچھان تٔمۍ سٕے کُن۔ کیٛاہ؟ چھُس تۄہہِ منٛز، مگر قریب چھُس تٔمِس۔ چھُس تۄہہِ منٛز۔ قریب چھُس۔ خبر سُہ تہِ ما آسہِ مےٚ قریب۔ سُہ تہِ ما آسہِ خبر کٔمِس منٛز، مگر قریب آسہِ مےٚ۔ گویا قُرب چھُنہٕ اتھ تتھ رلاونہٕ سۭتۍ۔ قُرب کیٛاہ چھُ؟ یہِ چھُ حقیٖقی قُرب۔ یہِ چھُ معنوی قُرب۔ یہِ کمہِ آیہِ چھُ یہِ قُرب آسان؟ بوز، بہٕ دپے بیٛاکھ کتھ۔ بادشاہس چھُ نٲیِد۔ کیٛاہ؟ یہِ چھُ أمِس صُبحس تہِ شامس تہِ اصلاح کران۔ یِتھ کٔنۍ ایاز چھُ محموٗدس۔ محموٗدِ غزنویَس چھُ نٲیِد اصلی کُس؟ غلام تہِ تہٕ نٲیِد تہِ۔ یہِ چھُ أمِس صُبحس شامس اصلاح کران۔ یہِ چھُ آسان أمۍ سٕنٛدِس بیڈ روٗمس منٛز تہِ۔ کُس؟ ایاز۔ یُس أمۍ سٕنٛدِ وقتُک وزیٖر چھُ، تٔمِس اوس سلیمان ناو۔ سلیمان چھُ وزیٖر مملکتُک، مگر یہِ چھُ ترسان مدینہ محموٗد غزنوی 2 منٹ۔ ایاز چھُ آسان راتس راتس أمۍ سٕے سۭتۍ۔ کیٛاہ چھُ آسان؟ گویا یہِ چھُنہٕ منصبی قُرب تہِ، یہِ چھُ قُرب، یہِ چھُ دِلی قُرب، یہِ چھُ بدل قُرب۔ یہِ ہیٚکہِ بادشاہس تہٕ غلامس تہِ ٲسِتھ۔ وزیرس سۭتۍ آسٮ۪س نہٕ تیوٗت قُرب، یوٗتاہ پننِس نٲیدس سۭتۍ آسٮ۪س، یوٗتاہ پننِس بوٗٹھ رٹن وٲلِس سۭتۍ آسٮ۪س۔ بوزان چھُوا؟ یہِ چھُ حقیٖقی قُرب۔ کیٛاہ چھُ؟ تہٕ پروردگار عالمیٖن فرماوان، بس بہٕ ووتُس منزلس۔ پروردگار عالمیٖن فرماوان پننٮ۪ن بندن، دپان چھُکھ، ییٚلہِ پرٛژھنو مےٚ مُتعلق بہٕ خۄدا صٲب کتہِ چھُس، تُہۍ دٔپۍزِہوکھ، "انی قریب"، بہٕ پروردگار عالمیٖن چھُس، بہٕ چھُسو قریب۔ سوال چھُ، اگر سُہ اورٕ قریب چھُ، ژےٚ تہٕ مےٚ کیٛازِ نہٕ فِکرِ تران سُہ چھُ قریب؟ بوز، دراصل سُہ چھُ اورٕ قریب، مگر بہٕ چھُس نہٕ اورٕ قریب کینٛہہ۔ کیٛاہ؟ مگر أسۍ چھِنہٕ یورٕ قریب۔ وٕچھ سا، حٲج صٲبس سۭتۍ چھُس بہٕ قریب، بہٕ یِمے ژےٚ یورٕ ولنہٕ تہٕ ولنہٕ۔ مےٚ چھُ پننہِ جایہِ باسان، بہٕ چھُسے ژےٚ قریب۔ ژٕ چھُے ہم اورٕ مُجرٲیی مثال کے طور پر دِوان، میونُے ہوت قُرب کتھ لگہِ، یوٚتامَتھ نہٕ ژٕ تہِ ہاوہَکھ، ہتو ژٕ تہِ، بہٕ تہِ ہاو چھُس چون۔ یہِ کۭژاہ بٔڑ پروردگار سٕنٛز عظمت۔ اَسہِ چھِ بُتھ خبر کُکُن، أسۍ وٕچھان خبر کٕمن، سُہ توتہِ أتتھٕے، شہرٕکۍ کھۄتہٕ تہِ نزدیٖک۔ دپان ہتو بیکلا، پٔہرا سَن تہٕ مےٚ کُن تہِ۔ موج چھے نہٕ تیٖژ قریب دگہِ دار۔ ہتو بیکلا، کانٛہہ چھُے نہٕ تیوٗتاہ دگہِ دار۔ بہٕ آسے حبل الورید کھۄتہٕ تہِ قریب۔ تَوے مےٚ کُن تہِ سَن۔ ژٕ ہا چھُکھ غٲرن سٔنِتھ، ژٕ نہ چھُکھ پننٮ۪ن سٔنِتھ کینٛہہ۔ تٔتۍ دوٚپمُت پتہٕ للہٕ ماجہِ، دوٚپنم، گۄرن دوٚپنم اکوے وژُن، نٮ۪برے دوٚپنم اندر اژُن۔ سُے مےٚ للہِ گوم واکھ تہٕ وژُن، ادٕ مےٚ للہِ ہیوٚت ننگے نژُن۔ یہِ ننگے نژُن چھُنہٕ پلو کڑٕنۍ، یہِ ننگے نژُن چھُ مےٚ ترٲے تس ورٲے سٲری تمہٕکۍ جامہٕ کٔڑِم۔ وۄنۍ چھَس برہمہٕ فنا تس منٛز، بیٚیہِ چھُم نہٕ تس ورٲے کٕہٕنۍ۔ بوزان چھُوا؟ الف چھُنہ ننگے آسان۔ اکھ چھُ آسان، ایک چھُ ننگے آسان۔ أمِس چھِ آسان سٲری ولیٹہٕ ؤتھمٕتۍ۔ ہا؟ بہٕ کس سۭتۍ چھُس بہٕ مولوی صٲب؟ بہٕ چھُس پننِس مولوی صٲبی سۭتۍ۔ بہٕ چھُس وٕچھان، بہٕ چھُس مولوی صٲب۔ بہٕ چھُسو تۄہہِ کٔژَن تام زَنٮ۪ن واز پران۔ بہٕ چھُس أتھۍ سٔنِتھ۔ یوٚتام بہٕ اَتھ مولوی گی سٔنِتھ روزٕ، بہٕ ہٮ۪کہٕ نہٕ خۄدایَس سٔنِتھ کینٛہہ۔ پیٖر روزن پیٖرلِس سۭتۍ۔ کس سۭتۍ؟ تِم ہیٚکن نہٕ توٚتامَتھ خۄدا صٲبَس کُن وٲتِتھ کینٛہہ۔ اَوَے ییٚلہِ حضرت روٗمیَس سمکھیو شمس تبریز، سُہ اوس تَمہِ برونٛٹھ تہِ پیٖرٕے۔ کُس؟ مولانا روم۔ یہِ چھُ غلط خیال تۄہہِ، سُہ اوس توٚتام عٲلمٕے اوس، سُہ اوس توٚتام تہِ مٲلۍ سُنٛد سجاد نشیٖن۔ مگر ییٚلہِ شمس فقیٖر، شمس موٚت سمکھیوس، دوٚپنس، سجادہ نشینِ باوقارے بوٗزم، بازیچۂ کودکانِ کویم کردی۔ دوٚپنس، متیاہ، یہِ کیٛاہ وَنان کٔرتھم؟ بہٕ اوسُس سجاد نشیٖن اَکہِ درگاہہِ تہٕ خانقاہُک، وۄنۍ کوٚرتھم تہِ اَتھ عشقس منٛز، وۄنۍ چھِم پننہِ محلٕکۍ شُرۍ تہِ رٮ۪س تُلان۔ وۄنۍ چھِم رٮ۪سہِ گِنٛدان۔ یہِ مولوی صٲب ہم ہے کٕہہ مۄکلیو۔ حضرت علامہ مولانا، أڑۍ چھِ پوسٹرن لیکھان قاری نہٕ ڈبل قاری۔ یِم چھِ کٕہہ۔ یِم چھِ ہم ہیں۔ جب تک ہم ہیں نا، تم نہیں ہے۔ ہاں؟ ییٚلہِ ژٕ یہِ ہم مۄکلایکھ نا، ژٕ دپکھ تٔمِس، اب کون ہے، تو ہی تو ہے۔ تٔتھۍ دوٚپ نا دستگیٖر عالمن، دوٚپُن، لا ھذا وجود عبدالقادر، ھذا وجود جدی۔ مےٚ چھُ پننِس جدٕ سٕنٛز سماے، عبدالقادر روٗدُے نہٕ درمیانس منٛز کُنہِ، یہِ روٗد جدٕے جد۔ نعرہ رسالت! أتھۍ دوٚپمُت حضرت ابو بکر شبلیَن غٲلباً۔ ییٚلہِ پیٖڑِس پٮ۪ٹھ اوس، جلال آوُس، دوٚپُن، "لیس فی جبتی سوی اللہ"، میانٮ۪ن جنٛدن منٛز چھُنہٕ پروردگارس ورٲے کٕہٕنۍ۔ تہِ کیٛاہ مطلب گوٚو؟ یہِ چھُنہٕ خۄدا دِیِن نجات، خۄدایی ہُنٛد دعویٰ۔ امیُک مطلب چھُ شبلی مۄکلیو۔ کیٛاہ؟ پٔتۍ کِنۍ کُس؟ سُے سُہ۔ تٔتۍ دوٚپمُت سٲنۍ شمس مٔتۍ۔ ہُہ گوٚو تٔمۍ سُنٛد شمس موٚت، یہِ گوٚو سون شمس موٚت۔ دوٚپُن، ہا مۄختہارو، پۄختہٕ کارن مو روز ژھاے۔ ژٕ چھُکھ مۄختہارس پننِس وٕچھان۔ کتھ؟ ژٕ چھُکھ أتھۍ مس۔ ییٚمۍ پۄختہٕ کارن یہِ مۄختہار بنوومُت چھُ، مۄختہار پٮ۪ٹھ تُل تہٕ کلہٕ تھوٚد پۄختہٕ کارس سمتھ۔ پۄختہٕ کار چھُے دپان، "انی قریب، بہٕ چھُسے أتتھٕے۔" ژٕ چھُکھ ولیٹن پننٮ۪ن لوٚگمُت۔ ژٕ چھُکھ حضرت علامہس تہٕ مولاناہس پتہٕ لوٚگمُت۔ اپنی آپ کی سدھ لے، تو کون ہے، تو اس کے سوا کوئی نہیں۔ بوزان چھُکھا؟ لہذا ییٚلہِ یہِ طلب گژھِ، پروردگار عالمین سٕنٛز ییٚلہِ یہِ طلب گژھِ، قرب یورٕ تہِ محسوٗس گژھِ، محبت یورٕ تہِ گژھِ۔ گۄڈٕ گژھِ اورٕ کِس سَنُن، اما سُہ کوٗتاہ قریب مےٚ۔ کیٛاہ؟ یہِ دَپی پیٖر، سالکہٕ وول، ییٚمِس سوال، سُہ تاری فِکرِ یہِ خۄدا صٲبُن قرب گوٚو کیٛاہ؟ یہِ چھُنہٕ تَمہِ ورٲے، اَتھ چھُ سالکہ شرط۔ انی قریبس چھُ سالکہ، سوالہِ خۄدا کٲنٛسہِ دیُن، یہِ چھُ شرط۔ تیٚلہِ تری فِکرِ سُہ کیٛاہ وَنان، انی قریب، بہٕ چھُسے قریب۔ اَتھ چھُ ابو نجیب سہروردیَس گۄڈٕنٮ۪تھ غوث پاکس دامان رَٹُن۔ نعرۂ غوثیہ۔ اَدٕ دوٚپنَس، خۄدا کوٗتاہ قریب چھُ۔ تہٕ ییٚلہِ وۄنۍ یہِ قرب محسوٗس گوٚو، بس یِہے کتھ چھم ونٕنۍ۔ ییٚلہِ یہِ قریب توٚر فِکرِ، سُہ حظ چھُ شاہ رگن ہٕنٛدِ کھۄتہٕ تہِ زیادٕ نزدیٖک۔ انسانس چھِ یِوان لولہٕ رگہٕ مٕژراونہٕ۔ کیٛاہ؟ کٲشِر پٲٹھۍ، کٲشِر، بہٕ چھُس نہٕ پٲرِم کران کینٛہہ۔ أمِس چھُ لولہٕ رگہٕ یِوان مٕژراونہٕ۔ یِتھ کٲٹھۍ چٲنۍ کوٗر، میٲنۍ کوٗر، یوٚتام أمِس بچہِ زٮ۪نَے آسان، یہِ چھِ آسان، أمِس چھِنہٕ پلک تہِ کھسان فِکرِ۔ ہا؟ یہِ چھِ خانہٕ موج کوٗر۔ مگر یانۍ أمِس بچہِ بنن، اگر راتھ کیُتھ تہِ باسٮ۪س سرٛیٚہہ بسترس، یہِ چھِ رٲژ سٕنٛزِ 1 بجہِ تہِ گژھان تھوٚد ؤتھِتھ۔ گویا کُس تامَتھ دود چھُ أمِس پرٛٮ۪وٕ بدلاوان۔ أمِس چھُ لولہٕ رگہٕ یِوان۔ لولہٕ رگہٕ سۭتۍ، لولہٕ رگو سۭتی چھِ ژَکہِ دۄدٕچہِ رگہٕ تہِ مٕژراونہٕ یِوان۔ گۄڈٕ چھُ اولاد سُنٛد محبت ودیت کران، پتہٕ چھُ چھاتٮ۪ن منٛز ماجہِ دۄد یِوان۔ بوزان چھُوا؟ أمِس چھُ لولہٕ رگہٕ یِوان مٕژراونہٕ۔ گویا ییٚلہِ لول محسوٗس کوٚر، أمِس چھِ پرٛٮ۪وٕ بدلان، أمِس چھُ قُربتُک احساس گژھان۔ مثال کے طور پر، مےٚ دِژ اوترٕ تہِ یہِ مثال، بہٕ دِمہو تۄہہِ یہِ بیٚیہِ مثال۔ کۄکٕر چھِ کیٛاہ؟ أمِس چھِ ہِش کران۔ یہِ کیٛاہ چھِ کران؟ یہِ چھُ دۄسو پٮ۪ٹھ ژلان، چھَنا؟ مگر أمِس کۄکرِ ییٚلہِ ٹھوٗل دِوان، أمِس ییٚلہِ پرٛاے یِوان، پرٛاے زٲنِوا؟ نٔے زٲنِوا پرٛاے کیٛاہ گٔے؟ وۄنۍ مۄکلے نا یِم تہِ، وۄنۍ چھِ گامٕکۍ تہِ بویلر کۄکرٕ اَنان، کٲشِر اُڑٲیِکھ۔ ییٚلہِ کۄکرِ ٹھوٗل دِوان، تَلہٕ سا مردہ کرے ناو، مولوی صٲب چھُکھا، پیٖر صٲب چھُکھا، أمِس کڑ اکھ پوٗت وۄچھِ تل نٮ۪بر۔ دِگ دِیی نہٕ۔ اگر رُستُم پہلوان تہِ آسٮ۪کھ، دِگن لاری نہٕ۔ یہِ چھُ ہاپتس تہِ لاڈ کران امہِ ساتہٕ۔ یہِ چھُ گٲنٛٹہِ تہِ لاڈ کران امہِ ساتہٕ۔ کۄس؟ یہِ چھُ ہوٗنِس تہِ لاڈ کران امہِ ساتہٕ۔ أمِس کۄکرِ زن پرٛژھو، دپس، ہتے کۄکرِ، ژٕ ٲسٕکھ دۄسو پٮ۪ٹھ ژلان ہِش کرنہٕ سۭتی۔ ژےٚ کیٛاہ گوٚوُے؟ ژٕ کِتھ کٔنۍ بنییَکھ ییٖژ بہادُر؟ دپان، یِم وۄچھس تل چھِم، تِہنٛدۍ محبتن بدلٲوٕس۔ یِم وۄچھس سۭتۍ چھِم، حبل الورید یُس وۄچھس سۭتۍ چھُ، ییٚلہِ أمۍ سُنٛد محبت سٔنِتھ گژھِ، اِنسانس چھِ پرٛٮ۪وٕ بدلان۔ کیٛاہ چھَس؟ أمِس چھِ پرٛٮ۪وَے بدلان۔ ییٚلہِ پرٛٮ۪وٕ بدلییَس، حدیث پاکس منٛز، بس بہٕ ووتُس غوث پاکس نِش، أسۍ کرو وۄنۍ زیارت۔ حدیث پاکس منٛز فرموو جناب رسول کریم صلی اللہ علیہ وآلہ وسلم، فرمووُکھ، لا یزال عبدی یتقرب الی بالنوافل، چھُنہٕ کانٛہہ زمانہٕ آسان ییٚلہِ میون بندٕ مےٚ نفل پٔرۍ پٔرۍ قریب گژھان۔ نفل کیٛاہ گوٚو؟ نفل گٔے نہٕ صرف نمازے ہوت۔ نفل گٔے اگر طلبِ اللہٕچ دگ سیٖنس منٛز محسوٗس گٔے، یہِ تہِ گوٚو نفل۔ اگر کٲنٛسہِ درود پوٚر، اوٚش قطرٕ ووٚسُس أچھن، یہِ اوٚش قطرٕ وسُن تہِ گوٚو دروٗدے، یہِ تہِ گوٚو نفل۔ مےٚ اوس پیٖر صٲب اوس سون، تِم ٲسۍ اکثر لیٚدٕر بٔٹھِس پٮ۪ٹھ بیٚہوان۔ ٲس نا آبہٕ ٹھسراے بوزان۔ پتہٕ پرٛژھاو اکہِ لٹہِ تِمن، نہ حظ، تُہۍ کیٛاہ آسان آرس منٛز دۄہس بِہِتھ کران، یہِ کیٛاہ چھُو آسان؟ دوٚپُن، بہٕ چھُس آبہٕ ہوہرایہِ منٛز اللہ ہو بوزان۔ یِہوٚے چھُ سٔنراوان پانس۔ گویا دوستِ خۄدا صٲبُن آبہٕ ہوہراے بوزُن تہِ گوٚو نفلٕے۔ بہار آو، ژےٚ وُچھُتھ کُلۍ لنگس کُن سبزار، امہِ سبزارن کوٚرُے دِلس منٛز تٔمۍ سُنٛد اثر پٲدٕ۔ یہِ سبزارس کُن وُچھُن تہِ گوٚو نفلٕے۔ نفلُک پیرایہِ چھُ واریاہ وسیع۔ ییٚلہِ نفلو سۭتۍ بندٕ چھُم یِوان قریب، یہِ چھُ بخاری مسلمس منٛز حدیث، ابو ہریرہ کران روایت، اللہ تعالیٰ فرماوان، یعنی حدیث قدسی چھُ، فرمو رسول کریمو، پروردگار فرماوان، ییٚلہِ بندٕ چھُم یِوان نفل پٔرۍ پٔرۍ قریب، پتہٕ کیٛاہ؟ فاحببتہ، مےٚ گژھن ماے أمِس بندٕ سٕنٛز، بہٕ لاگن أمِس سۭتۍ محبت کرُن۔ فاذا احببتہ، پتہٕ ییٚلہِ مےٚ أمِس سۭتۍ محبت گژھن، فکنت سمعہ الذی یسمع بہ، بہٕ چھُس خۄدا ٲسِتھ پننِس بندٕ سُنٛد کن بنان۔ یہِ چھُ میانی سۭتۍ بوزان۔ کیٛاہ؟ بہٕ چھُس أمۍ سٕنٛز أچھ بنان۔ یہِ چھُ وَكُنْتُ يَدَهُ الَّذِي يَبْطِشُ بِهَا۔ بہٕ چھُس پروردگار ٲسِتھ أمۍ سُنٛد اَتھٕ بنان، یہِ چھُ میانے سۭتۍ رٹان۔ کیٛاہ دوٚپُن؟ وَكُنْتُ يَدَهُ الَّذِي، میں اس کا ہاتھ بنتا ہوں جس سے وہ پکڑتا ہے۔ ہاتھس چھِ دپان فارسیس منٛز دست۔ کیٛاہ؟ رٹنس دپان گرفت۔ کیٛاہ؟ میں اس کا دست بنتا ہوں جس سے وہ گرفت کرتا ہے، اور جو دست گرفت کرتا ہے اس کو دستگیر کہتے ہیں۔ کیا کہتے ہیں؟ یہ دستگیر کا لفظ ہمیں کسی مولوی صاحب نے نہیں دیا، یہ دستگیر کا لفظ ہم کو حدیث پاک نے دیا ہے۔ گیٖر چھُنہ دَپان، گیٖر گوٚو رَٹُن، دست گوٚو۔ ژےٚ چھُ یا باسان یہِ، ہے، یِمو کیٛاہ ووٚن یہِ؟ اَڑٮ۪ن چھُ آسان، مےٚ وُچھ اَڑٮ۪ن کیلنڈرن پٮ۪ٹھ اورٕ لیٖکھِتھ، اَڑیو باورو لیوٗکھمُت، چھپومٕتۍ ادارن ہٕنٛدِ طرفہٕ، دستگیر صرف اللہ ہے۔ کیٛاہ؟ چھُنہ سا؟ دستگیر صرف اللہ ہے۔ وٕچھِو، پست سونچ، پست ذہن، عقلہِ ہُنٛد فقدان، عقلہِ ہٕنٛز قحط سٲلی۔ موج چھِ پننِس شُرِس دستگیٖر، مول چھُ پننِس بچس دستگیٖر، ماسٹر چھُ پننِس طٲلبِ علمس دستگیٖر، شاگردس دستگیٖر، سُہ دستگیٖر آسہِ سارنٕے دستگیٖر، مرشد پننٮ۪ن مریٖدن دستگیٖر۔ یہ اس معنی میں ہے، پرٛٮ۪تھ رنگہٕ دستگیٖری کرن وول۔ بہٕ چھُس پننِس بندٕ سُنٛد کیٛاہ بنان؟ سُہ چھُ، گٔیے وۄنۍ کتھا۔ مےٚ چھِ تیٖژ ماے پننِس بندٕ سُنٛد، بہٕ چھُس دپان بہٕ بنہٕ ہا یہِ سورُے۔ یہِ میون بندٕ پتہٕ کیٛاہ شہرگ؟ بہٕ چھُس دپان بہٕ بنہٕ ہا یہِ سورُے۔ وَكُنْتُ رِجْلَهُ الَّذِي يَمْشِي بِهَا۔ بہٕ چھُس خۄدا ٲسِتھ پننِس بندٕ سُنٛد کھۄر بنان۔ سُہ چھُ تمی سۭتۍ پکان۔ کیٛاہ؟ تمی سۭتۍ پکان۔ گویا دستگیٖر صٲب، پروردگار أمۍ سُنٛد اَتھٕ تہِ۔ پروردگار أمۍ سٕنٛز، پروردگار أمۍ سُنٛد، پروردگار أمۍ سُنٛد کھۄر تہِ۔ منٛدچھ مہٕ، یہِ دوٚپ حدیثن۔ ییٚلہِ پکہِ، یہِ پکہِ نہٕ دستگیٖر، یہِ پکہِ خۄدا۔ ییٚلہِ رٹہِ، یہِ رٹہِ نہٕ دستگیٖر، یہِ رٹہِ خۄدا۔ علت کیٛاہ چھے؟ دپ مولوی صٲبا، علت کیٛاہ چھے؟ ما رمیت اذ رمیت ولکن اللہ رمی۔ ییٚلہِ بدرس منٛز سیٚکہِ مۄٹھ لٲے رسول کریٖمو کٲفرن، ییٚمہِ گرٕ برٕ دوٗر دوٚپنکھ، رۄیہِ سیاہی گٔژھۍ نو کٲفرو۔ امہِ سیٚکہِ مۄٹھ سۭتۍ ووت بدرس منٛز واو، خۭمہٕ اُلٹے کٲفرن، کلہٕ پیٚیہِ پھیٚکیو پٮ۪ٹھ ؤسۍ۔ خۄدا صٲبن دوٚپُس، ما رمیت۔ میانہِ نبیا، ژےٚ نے لٲجتھٕے۔ وٕچھِو آہن کیٛاہ۔ ما رمیت، تۄہہِ نے لٲیوٕے۔ اذ رمیت، ییٚلہِ تۄہی لٲیوٕ۔ ما رمیت، تۄہہِ نے۔ اذ رمیت، ولکن اللہ رمی، یہِ لٲے خۄدایَن۔ یہِ کٔمۍ لٲے؟ تیٚلہِ کیٛاہ معنی؟ یہِ چھُنہٕ شرکُک معنی، یہِ چھُ عینِ توحیٖدُک معنی۔ تِمن بیوقوٗفن ونہٕ بہٕ، اگر توحیٖدٕکۍ زولانہٕ نٲلۍ گژھنو، زچن ییٖنو نہٕ نال اتھِ کینٛہہ۔ بے شک۔ یہِ کیٛاہ گوٚو پتہٕ پکان ہُہٕنٛدیو زورو؟ بوٗزِو، دٔریاو چھُ پکان، اتھ پٮ۪ٹھ چھُ پکان گاسہٕ کرٛٹھ۔ کیٛاہ؟ مےٚ دٔپِو، یہِ چھا گاسہٕ کرٛٹھ پکان کِنہٕ دٔریاو پکان؟ اصلی کیٛاہ پکان؟ مگر گاسہٕ کرٛٹھ تہِ چھُنہ پکان؟ گاسہٕ کرٛٹھ تہِ چھُنہ پکان؟ گویا گاسہٕ کرٛٹھ نہٕ پانہٕ پکان کینٛہہ، پکان دٔریاو کیو زورو۔ گاسہٕ کرٛچہِ چھِ دٔریاوُک رفتار رٹان۔ کیٛازِ؟ گاسہٕ کرٛچ کوٚر پنُن پان دٔریاوس حوالہٕ۔ أمۍ ترٛٲے پنٕنۍ زور۔ مولوین ترٛٲے پنٕنۍ زور مولوی آسنٕکۍ۔ دوٚپنس مولاہس حوالہٕ۔ کیٛاہ؟ تٔمۍ دوٚپُس تورٕ واپس، نہ وۄنۍ نہٕ ژٕ مولوی کینٛہہ، مولوی ہرگز نہ شُد مولانا روم، تا غلام شمس تبریزی نہ شُد۔ وۄنۍ کتہِ چھُکھ مولوی روما ژٕ پانہٕ کران؟ یہِ چھُ وۄنۍ خۄدا کران۔ ہا، قطرٕ چھُ۔ اگر دٔریاو نٮ۪بر روزِ، ہۄکھِ نا؟ قطرس کتہِ حیٲتی؟ دٔریاوس منٛز۔ ییٚلہِ قطرٕ گوٚو دٔریاوس منٛز، تَلہٕ بہٕ ژھانٛڈتن وۄنۍ۔ وۄنۍ چھُ قطرٕ تہِ دٔریاوٕے۔ کیٛاہ؟ بہٕ چھُس تٔمۍ سُنٛد کھۄر بنان، بہٕ چھُس تٔمۍ سُنٛد اَتھٕ بنان، قطرٕ دپان بہٕ چھُس دٔریاو بنان۔ الگ ہۄکھٕ ہا۔ کیٛاہ؟ ییٚلہِ تس سۭتۍ روٗدُس، قۄرُب کوٚرُم محسوٗس، قۄرُب۔ ییٚلہِ قۄرُب گوٚوُم، وۄنۍ چھُ مےٚ یہِ قۄرُب پکناوان۔ بہٕ کتہِ چھُس پکان؟ بہٕ چھُس بنٛدٕ، بہٕ چھُس موٗدمُت، بہٕ چھُس فنا۔ یہِ چھُ بقا پکناوان، بقا۔ بقا گوٚو سُہ، فنا گوٚو یہِ۔ پتہٕ ییٚلہِ کۄل گرٛیزِ، قطرٕ چھُ گرٛزان تٔتھۍ سۭتۍ۔ دوٚپنس، کۄلی کوے چھا گرٛزان؟ دوٚپنس، اَگُر وٕچھِتھ۔ ہا؟ گویا دستگیٖر کیٛاہ چھُ سون؟ توحیٖد پنُن کٔرِو درست۔ دستگیٖر چھُ قطرٕ۔ کیٛاہ؟ مگر کتھ منٛز غرق؟ بحرِ محیطس منٛز، دٔریاوس منٛز۔ وۄنۍ قطرٕکۍ زور، دٔریاوٕکۍ زور، دٔریاوٕکۍ زور، قطرٕکۍ زور۔ وۄنۍ یہِ قطرٕ زِندٕ کمہِ سۭتۍ؟ دستگیٖر زِندٕ کٔمۍ سٕنٛدِ سۭتۍ؟ خۄدایہِ سٕنٛدِ سۭتۍ۔ گویا تیٚلہِ دپ یوٚتامَتھ سُہ وهو حي لا يموت، توٚتامَتھ تٔمۍ سٕنٛدِس بندس تہِ سۄے شان۔ تٔتۍ دوٚپُکھ حیاتن نبی۔ کیٛاہ دوٚپُکھ؟ تٔتۍ دوٚپُکھ حیاتن نبی۔ بوزان چھُوا؟ گویا تیٚلہِ چھُنہ یِہوٚے، ییٚلہِ وۄنۍ أمۍ سٕنٛدی زور۔ بوٗزِو ہے، بوٗزِو، اکھ کتھ بوٗزِو۔ مےٚ چھُ یہِ پھٮ۪رن نوٚر، اتھ گژھان اورٕ یورٕ، یہِ چھا پانے گژھان؟ اتھ کُس کران؟ یہِ چھُ میون اتھٕ أنٛدرِم، ہا؟ مگر یہِ وۄنۍ میٲنِس اتھس بنہِ، تی بنہِ میٲنِس نٔرِس تہِ۔ کیٛازِ؟ کیٛازِ نٔرۍ ترٛٲو پنٕنۍ قٲقِل۔ کیٛاہ؟ اگر یہِ ٹھوس سخت آسہِ، بہٕ ہٮ۪کہٕ نہٕ اتھ یی کٔرِتھٕے۔ اگر یہِ واپس دکہٕ دِیَم، یہِ ہیٚکہِ نہٕ میانہِ آیہِ پٔکِتھ کینٛہہ۔ مےٚ دوٚپ أمِس، مر۔ نٔرِس دوٚپُم، بہٕ چھُس زِندٕ، ژٕ گژھکھ میانے سۭتۍ زِندٕ۔ وۄنۍ یوٚتامَتھ یہِ زِندٕ، توٚتامَتھ ژٕ تہِ زِندٕ۔ یِم زور یتھ، تِم ژَکہِ ژےٚ تہِ تِمے زور۔ مگر سوال چھُ، پنٕنۍ مرضی کر تٕہنٛزِ مرضی منٛز فنا۔ کیٛاہ؟ تیٚلہِ کر بنہِ پیٖر؟ ییٚلہِ پیٖر گۄڈٕ مۄکلہِ۔ کیٛاہ؟ کینٛہہ توٚروٕ نہٕ فِکرِ؟ پیٖر بنہِ تیٚلہِ، سُے بنہِ بوٚڑ پیٖر، سُے گوٚو پیٖرِ پیٖران، ییٚمۍ پنٕنۍ پیٖرِل تامَتھ مۄکلٲیِتھ ژھٕنۍ۔ یُس دٔریایہِ دجلہ کٮ۪ن بٹھٮ۪ن پٮ۪ٹھ 12 ؤرین اکوے جُبہٕ لٲگِتھ اوس۔ کھیوٚن چیوٚن تہِ ترٛووُن، لباس لاگُن تہِ ترٛووُن۔ پتہٕ فرماوان بہجت الاسرارس منٛز علامہ شطنونی، آسمانہٕ پٮ۪ٹھ ٲس آواز یِوان۔ خۄدا صٲب اوس پانہٕ ناد دِوان۔ دپان اوسُس، بحقی علیک یا عبد القادر کل۔ اے عبد القادر، بہٕ چھُس چون خۄدا، وۄنۍ چھے میانہِ حقٕچ دٕرٕے، وۄنۍ کھٮ۪تہٕ کینٛژھا۔ بحقی علیک اشرب، عبد القادرا، وۄنۍ چھے میٲنۍ دٕرٕے، وۄنۍ چےٚ کینٛژھا۔ بحقی علیک البس، عبد القادرا، وۄنۍ چھے میٲنۍ دٕرٕے، یہِ جُبہٕ بدلاو تہٕ۔ تٔتۍ دوٚپمُت تٔمۍ، خدا بندے سے خود پوچھے، بتا تیری۔ وۄنۍ اسناوہو۔ أسۍ کیٛاہ دَپان؟ أسۍ دَپان بتا، بَتہٕ، بتا تیری رضا کیا ہے۔ بَتَس یہِ رضا، مےٚ تہِ تی رضا۔ ییٚتہِ بَتہٕ میون مَنن، توٗرۍ لار۔ ہُمن چھُنہٕ، تِمن چھُ خدا بندے سے خود پوچھے، بتا تیری رضا کیا ہے۔ أسۍ چھِ اَمے مکتبِ فکرٕکۍ پرورد۔ لہذا پنٕنۍ ہمتہٕ تھٲیِو أتھۍ مُطٲبِق۔ مہ کٔرِو پست پننہِ ہمتہٕ۔ تہٕ کُس غوث الاعظم رضی اللہ تعالیٰ عنہ، کس دستگیٖر سُنٛد یِنہٕ وول چھُ آز یتھ مجلسہِ منٛز؟ کس غوث پاک سُنٛد رضی اللہ تعالیٰ عنہ؟ فرماوان غوث الاعظم، فرماوان، وَإِذَا نَظَرْتُ إِلَىٰ بِلَادِ اللَّهِ جَمْعَاءَ كَخَرْدَلَةٍ عَلَىٰ يَدِي بِحُكْمِ التَّصَالِي۔ ییٚلہِ کران چھُس دُنیہکٮ۪ن شہرن پٮ۪ٹھ نظر، مےٚ باسان دُنیا سورُے پننِس اتھس منٛز آسٕرۍ دانس برابر، کیونکہ وہ میرے ہاتھ سے پکڑتا ہے۔ کیونکہ بندہ نہیں، اب کون؟ خدا ہے۔ کیونکہ بندہ بندگی میں مٹ گیا، اب صرف خدا ہی خدا ہے۔ بیٚیہِ کیٛاہ دَپان؟ وما من شهور أو دهور تمر وانقضي إلا أتاني۔ نہ چھُ کانٛہہ رٮ۪تھ، نہ چھُ کانٛہہ ؤری، یوٚت ییٚلہِ یِیہِ، گۄڈٕ چھُ مےٚ دَپان مےٚ منٛز کیٛاہ سپدِ۔ تہٕ کُس دستگیٖر عالم؟ تہٕ مےٚ دوٚپوُ تۄہہِ أتھۍ پٮ۪ٹھ ٲخری واریاہ، تہٕ یہِ گوٚو در حقیٖقت ٲخری کلام۔ کُس دستگیٖر عالم؟ یہِ ولایت کتہِ آیہِ دستگیٖر عالمس؟ سوال چھُنا؟ کیٛاہ؟ تُہۍ دٔپِو، یہِ چھُ، بہٕ دِمہٕ آز ضرب، یوٚتام زِندٕ چھُس بہٕ روزٕ ضرب دِوان۔ ییٚلہِ کانٛہہ پہلو متروک گژھِ، سُہ گژھِ بار بار، بار بار اُجاگر کرُن۔ کُس دستگیٖر عالم؟ بوٗزِوا؟ کُس دستگیٖر عالم؟ یُس اہلِ بیتن ہُنٛد چراغ چھُ، یُس مولایہِ کائنات علی المرتضیٰ سُنٛد غلام چھُ۔ کُس دستگیٖر عالم؟ یہِ ولایت کتہِ آیس؟ غوث پاکن فرموو، ییٚلہِ بہٕ واز پران اوسُس وُنہِ کینٛہہ، بہٕ اوسُس دپان، بہٕ چھُس عجمی، فارسی چھم زبان، خبر مےٚ تگیا عراق کٮ۪ن عربن واز پرُن؟ دیٖدار گوٚوُم۔ دیٖدارس منٛز وُچھُم جناب محمد رسول اللہ۔ بہٕ پرٛژھو اکھ سوال، ہُشار روٗزِو۔ دیٖدارس منٛز وُچھُم، یِمو ترٛووُم ستہِ لٹہِ لابہِ دہن پنُن دہانہِ مُبارکن، فرموو، فرزندا ٲس کھول۔ پنُن لابہِ دہن ترٛووہم، دوٚپہکھ، گژھ واز پر۔ امہِ پتہٕ فرماوان، درٛایہِ جناب رسول کریم، امہِ پتہٕ آیہِ حضرت شاہ ولایت۔ فرموو، فرزندا ٲس کھول۔ مےٚ کھول بیٚیہِ ٲس۔ یِمو ترٛوو شیٚیہِ لٹہِ لابہِ دہن۔ مےٚ دوٚپُکھ، حضرت، تۄہہِ کیٛازِ ترٛووُ شیٚیہِ لٹہِ، یِمو ترٛوو ستہِ لٹہِ؟ فرمووُکھ، یِہنٛدِس احترامس منٛز۔ اکھ سوالس دیٖتو مےٚ جواب۔ آز یِم شاہ ولایت لفظس نِش تہِ وۄنۍ دزان۔ ہے، مےٚ دیٖزیو معٲفی، یہ ڈکی چھپی بات نہیں رہی۔ مےٚ دٔپۍتو، اگر نبی صٲبن ترٛایاو لابہِ دہن، امہِ پتہٕ ٲسا بیٚیہِ کٲنٛسہِ ہٕنٛز ضروٗرت؟ سبحان اللہ۔ ہا؟ یہِ کُل چھُ، وَإِذَا سَأَلَكَ عِبَادِي، یہِ کُل چھُ علی مرتضیٰ۔ کیٛازِ؟ کیٛازِ؟ مَنْ كُنْتُ مَوْلَاهُ عَلِيٌّ مَوْلَاهُ۔ دوٚپنس، اے دوٚپنس، اے غوث الاعظم شیخ عبدالقادر جیلانی، مےٚ ترٛووُے، بہٕ چھُسے مولا، مگر ییٚمِس بہٕ مولا، تٔمِس یہِ تہِ مولا، تیٚلہِ ترٛایی یہِ مولا تہِ۔ من كنت مولاه، من كنت مولاه، صدیق کا مولا، فاروق کا مولا، عثمان کا مولا، ہم سب کا مولا، ہم سب کا مولا۔ پرٛٮ۪تھ کٲنٛسہِ مولا۔ حضرت شاہ ولایت أتھۍ پٮ۪ٹھ اوس ناز کران دستگیٖر عالم۔ دپان اوس، انا الحسنی والمخدع مقامی۔ تۄہہِ چھوا پتہ مخدع کیٛازِ چھُ مےٚ مقام؟ تہٕ فقرُک اکھ تھوٚد مقام، اتھ لگہِ وقت اگر بہٕ اتھ تشریح کرٕ۔ تۄہہِ چھو پتہ مخدع کیٛاہ گوٚو؟ خدع، یخدع، مخدع۔ خدُن چھِ دپان رۄیس۔ کیٛاہ؟ مۄکھ داغ گوٚو ییٚتہِ تھنس کٲنٛسہِ بیٚہناین، پتہٕ پردٕ تھوٚد تُلن، پتہٕ دپن سارنٕے ؤلِو زیارت کٔرِو۔ کیٛاہ دپنکھ؟ روزِ قیامت بیٚہناینکھ جروکس منٛز۔ یُس تہِ رسوٗلِ کریٖمس نِش گژھِ، گۄڈٕ تُلن اکھ جروکہٕ، دپنکھ، یِم زٲنۍہوکھا؟ دپہِ، یِم گٔے سٲنۍ پیٖرِ کٲمِل شیخ عبدالقادر۔ أمِس گژھِ سوال جواب سہوٗلیت۔ مکھدا چھُ مقام کیٛازِ؟ انا الحسنی، کیٛازِ بہٕ چھُس امام حسن سُنٛد غلام۔ والمکھدا مقامی، اور مکھدا میرا مقام ہے۔ واو چھُ عطف تہِ، واو چھُ سببیہ تہِ۔ بوزان چھُوا؟ تہٕ کُس دستگیٖر عالم؟ اوے سو ونان، یِم چھِ اہلِ بیتن ہٕنٛدۍ سرتاج۔ ولایت چھِ اتے آمٕژ۔ کیٛاہ؟ وۄنۍ ییٚلہِ پرو شجرۂ ولایت، کیٛاہ پرو؟ شجرۂ ولایت۔ حضرت غوث الاعظمس شجرٕ کیٛاہ چھُ؟ طریقتُک شجرٕ کیٛاہ چھُ؟ دستگیٖر صٲبس چھُ پیٖر حضرت ابو سعید مخزومی رحمۃ اللہ علیہ۔ تِمن چھُ پیٖر حضرت ابو الحسن قریشی ہنکاری رحمۃ اللہ علیہ۔ تِمن چھُ پیٖر حضرت ابو الفراح طرطوسی رحمۃ اللہ علیہ۔ مےٚ دوٚپ نا ہانکل۔ کیٛاہ، کُس چھُ ابو الفراح طرطوسی رحمۃ اللہ علیہ؟ تِمن چھُ پیٖر حضرت شیخ ابو الفضل واحد بن عبدالعزیز تمیمی رحمۃ اللہ علیہ۔ تِمن چھُ پیٖر حضرت ابو بکر شبلی رحمۃ اللہ علیہ، ییٚمۍ دوٚپ، میانٮ۪ن جنٛدن منٛز چھُنہٕ خۄدایس ورٲے کٕہٕنۍ۔ تِمن چھُ پیٖر حضرت جنید بغدادی رحمۃ اللہ علیہ۔ تِمن چھُ پیٖر حضرت سری سقطی رحمۃ اللہ علیہ۔ تِمن چھُ پیٖر حضرت معروف، تِمن چھُ پیٖر، اللہ اللہ، حضرت امام علی رضا علیہ الصلوۃ والسلام۔ أمِس چھُ پیٖر پننُے بابہٕ حضرت امام موسیٰ کاظم رحمۃ اللہ علیہ۔ تٔمِس چھُ پیٖر پننُے بابہٕ حضرت امام جعفر صادق رحمۃ اللہ علیہ۔ تٔمِس چھُ پیٖر پننُے بابہٕ حضرت امام محمد باقر علیہ السلام۔ تٔمِس چھُ پیٖر پننُے بابہٕ حضرت امام زین العابدین علیہ السلام۔ تٔمِس چھُ پیٖر پننُے بابہٕ حضرت امام حسین شہید کربلا۔ تٔمِس چھُ پیٖر حضرت امام حسن مجتبیٰ۔ تٔمِس چھُ پیٖر مولائے کائنات مشکل کشا علی مرتضیٰ۔ تِمن چھُ پیٖر جناب محمد۔ یِہوٚے چھِ باطنی خلافت۔ یِہوٚے چھِ، یُس تہِ شجرۂ قادریہ پرِ، سُہ پرِ تا روزِ قیامت اَمے آیہِ۔ وۄنۍ ییٚلہِ دستگیٖر صٲبُن دۄہ منووٕ، بہٕ کرہاو تۄہہِ ملکھ ناگ کٮ۪ن سوال، وۄنۍ کٔرۍزیو کٲمہ، امام محمد باقر سُنٛد دۄہ تہِ ٲسۍزیو تیٚلہِ مناوان۔ تیٚلہِ ٲسۍزیو امام جعفر۔ کیٛازِ؟ یِم چھِ غوث الاعظمس پیٖرن ہٕنٛدٮ۪ن پیٖرن ہٕنٛدٮ۪ن پیٖرن ہٕنٛدۍ پیٖر۔ بوزان چھُوا؟ یہِ وَیوٕ تہِ رٔٹِو، یہِ نہٕ وَیوٕ تہِ ترٛٲیِو۔ دٔپِو نہ حض، کٔمِس چھُنہٕ وَیان؟ سُہ گوٚو پانہٕ سٔرٕچ کَرُن، کَس چھُنہٕ وَیان۔ بوزان چھُوا؟ اچھا، یہِ گوٚو سلسلہ نسبی، یہِ سلسلہ طریقت، پیٖر مریٖدی ہُنٛد۔ پتہٕ روٗد دستگیٖر عالمس پننہِ نسبُک سلسلہٕ۔ کیٛاہ؟ کٔمِس زاو؟ یِمن چھُ بابس ناو ابو صالح موسیٰ جنگی دوست۔ تِمن چھُ ناو مٲلِس عبداللہ ثالث۔ تِمن چھُ بابس ناو سیدنا یحییٰ الزاہد۔ تِمن چھُ مٲلِس ناو سیدنا محمد۔ تِمن چھُ مٲلِس ناو سیدنا داوود۔ تِمن چھُ مٲلِس ناو سیدنا موسیٰ الثانی۔ تِمن چھُ بابس ناو عبداللہ الثانی۔ تِمن چھُ بابس ناو سیدنا موسیٰ الجان۔ تِمن چھُ بابس ناو سید عبداللہ المحض۔ تِمن چھُ بابس ناو سید حسن مثنیٰ۔ یہِ چھُ اولاد، أمِس چھُ بابس ناو حضرت حسن مجتبیٰ۔ أمِس چھُ بابس ناو حضرت علی۔ تیٚلہِ کٔمۍ سٕنٛدِس گۄلاب سُنٛد دۄہ آسہِ مناوان حض؟ امام حسن تہٕ امام۔ تیٚلہِ یۄس تہِ غوثیہ محفل آسہِ، سۄ آسہِ حیدری محفل۔ یۄس تہِ محفل غوثیہ آسہِ، سۄ آسہِ لٲزمن حسینی محفل۔ کہاں کہاں حسینیت سے دامن چھڑاؤ گے بھائی، کہیں کہیں نہیں چھڑا پاؤ گے۔ تہٕ بہر صورت، یِہُنٛدُے چھُ آز ایامِ عرس مبارک، ییٚلہِ حضرت غوث الاعظم رضی اللہ تعالیٰ عنہ ییٚمہِ دُنیا پردٕ فرماونُک موقعہٕ ووت، پنٕنۍ فرزند أنِکھ شاندس پٮ۪ٹھ بُلٲیِتھ۔ فرموہکھ، فرزندو، مےٚ پتہٕ کیٛاہ کٔرِو؟ یِمو فرموو، نیک عملہٕ کرو حضرت۔ فرمووکھ، بہٕ کرہو اکھ وصیحت، التوحید، التوحید، التوحید فہو اجماع الکل۔ کُنٮ۪ر رٔٹۍزیو، کُنٮ۪ر رٔٹۍزیو، کُنٮ۪ر علاوٕ چھُو نہٕ کِہیٖنۍ۔ اَسہِ دوٚپ تی پنٕنۍ شیخن، کُنٮ۪رے بوزکھ، کُنہِ نوٚو روزکھ، أمۍ کُنٮ۪رن دیُتنم کوتاہ جلاو، عقل تہٕ فِکر تور کوٚت سوزکھ، کٔمۍ مالہِ چٮ۪تھ ہیوٚک سُہ دٔریاو۔ یُس کُنٮ۪رس منٛز محو گوٚو، سُہ چھُ پتہٕ کُنٮ۪رِ کیوٕے زورو پکان۔ کیٛاہ چھُ پکان؟ تہٕ درود شریف پٔرِو۔ اکھ واقعہ چھُم پٮ۪وان بیٚیہِ، اکھ ذوق چھُم۔ حضرت ابو نجیب سہروردی چھُ وقتُک ولی۔ کیٛاہ چھُ؟ یہِ اوس دستگیر صٲبس مرید تہِ۔ یہِ گوٚو اکہِ لٹہِ غوث الاعظمس نِش، دوٚپنس، حضرت، مےٚ چھُ بوے، تٔمِس گوٚژھ اولادہ آسُن۔ کیٛاہ؟ وہ میرا ہاتھ بنتا ہے، وہ میری زبان بنتا ہے، وہ میرا پاؤں بنتا ہے۔ ہاں؟ تٔمۍ سُنٛد مویہِ وال اکھ اکھ تٔمۍ سُنٛد۔ اچھا، مےٚ حض گوٚژھ باپتھرس زیُن کیٛاہ؟ ہے، أسۍ تہِ ما یِہوٚے دستگیری ژھانڈان؟ پروردگار آسہِ تہِ کرتا عطا۔ دوٚپنس، تُل سا اولاد، نرینہ اولاد، گژھ۔ گوٚو ابو نجیب، 9 رٮ۪تھ گٔے، بٲیِس زاو گرِ اولاد، یہِ گوٚو دوان دوان وٕچھنہِ، اتہِ چھِ سٲری دٕیان ہی۔ دوٚپُس، تُہۍ کیٛازِ دٕیان؟ نہ، ژےٚ دَپیٛاوُے پیٖرن یہِ زیٚوِ نیٚچوٗ، یہِ چھُ کوٗر۔ دوٚپُن، میٲنِس پیٖرٕ سُنٛد ووٚنمُت آسہِ نہٕ محض کینٛہہ۔ گوٚو غوثِ پاکس نِش، دوٚپنس، حضرت، یہِ کیٛاہ وَنان گٔے اَتہِ؟ تۄہہِ دَپیٛاوُ نیٚچوٗ۔ غوثِ پاکس آو جلال۔ دوٚپنس، گژھو ابو نجیبا گرٕ، أمِس کورِ تُلۍ زِ جایہِ سترٕ پٮ۪ٹھ پردٕ تھوٚد۔ ییٚلہِ گٔے، أمۍ تُل پردٕ تھوٚد، کورِ ہُنٛد ستر چھُنہٕ، اَتہِ چھُ نیٚچی سُنٛد ستر۔ أمۍ سٕے یۄس ٲس کوٗر، غوثِ پاکن کیٛاہ ووٚنو؟ مرد۔ بیٚیہِ مرد تہِ کُس؟ شیخ شہاب الدین سہروردی۔ سہروردی سلسلُک بٲنی، محبوب العالم سٕنٛدٮ۪ن پیٖرن ہُنٛد پیٖر۔ أمۍ سٕے دوٚپ شیخ سعدی شیرازیَن، دوٚپُن، مقالاتِ مرداں بہ مردی شنو، نہ از سعدی از سہروردی شنو۔ دوٚپُن، ییٚلہِ مردن ہٕنٛز کتھٕ آسنو بوزنہِ، تیٚلہِ گژھن مردن نِشی بوزنہِ۔ بہٕ مولوی صٲب شیخ سعدی کیٛاہ ونہو؟ تیٚلہِ گٔژھِو، تیٚلہِ بوٗزِو شیخ شہاب الدین سہروردیَس نِش۔ یہِ ٲس کوٗر، غوثِ پاکن ہٕنٛدۍ ہمتن بنوو مرد۔ بوزان چھُوا؟ کس غوثِ پاک سُنٛد دۄہ چھُکھ مناونہِ آمُت؟ تاجرا اکھ چھُ، أمِس چھُ گژھُن بغداد پٮ۪ٹھ گیٖلان تجارتُک مال ہٮ۪تھ۔ کٔمِس؟ مےٚ باسان تُہۍ سۄتے تاجرس۔ سامانِ تجارت ہٮ۪تھ۔ یہِ چھُ واریاہن دۄہن ہُنٛد سفر۔ غوثِ پاکس آو یہِ مرید، دوٚپنس، بہٕ حض درٛاوسے تجارتُک مال ہٮ۪تھ، مگر گرِ چھم خاندارِنۍ کُنی زٔنۍ، بیٚیہِ چھِم لۄکٕٹۍ زٕ معصوٗم شُرۍ، میانہِ پیٖرا تِمن تھٲیزِ نظر۔ آز چھِنہ دَپان گژھ دستگیٖرس حوالہٕ۔ اورٕ یِوان ژکھ، ہو ؤنِو، ؤنِو، گٔژھِو دستگیٖرس حوالہٕ۔ تُہۍ تہِ دستگیٖرس حوالہٕ، بہٕ تہِ دستگیٖرس حوالہٕ۔ زنانہِ دوٚپُس، نہ حض، أسۍ کتھ ترٛٲیِس؟ دوٚپنس، دستگیٖرس۔ درٛاو۔ راتھ کیُتھ وٕچھ ژوٗرو، سٔنۍ ژوٗرو، یہِ درٛاو گریُک مرد، اتہِ چھِ زٔنۍ کُنی زٔنۍ۔ یِمو دِژ سنٛد مکانس۔ داش نداش بوٚرُکھ بوہرٮ۪ن۔ أکِس ژوٗرس ٲس نظر خراب۔ تٔمۍ ترٛٲو أمِس مستوٗراتس کُن، یہِ تہِ چھِ غوثِ پاکس مرید۔ أمِس کُن بد نظر۔ یہِ چھُ برونٛٹھ پکان۔ یہِ چھُ گڑا تُلان کتریو نوٚٹ تہٕ لایان أمِس ژوٗرس۔ گڑا تُلان کٔنۍ تہٕ لایان أمِس ژوٗرس۔ ژوٗر چھُنہٕ ہمان۔ لۄکُٹ بچہٕ چھُ۔ أمِس پیوٚو یاد، دوٚپنَس، "موجی، ییٚلہِ مول درٛایاو سفرس، تٔمۍ دَپیٛاو نا مےٚ پُشرٲوٕ شاہِ بغدادس۔ موجی، أسۍ دِمو نا ناد شاہِ بغدادس؟" غوث پاک چھُ کران پننِس مدرسہ حلائیہ کِس غسل خانس منٛز غسل۔ کھرٛاو چھکھ لٲگِتھ۔ یِہوٚے تُجِکھ دٲر، ترٲوٕکھ یَلہٕ، یہِ لٲجِکھ، چلٲوٕکھ دارِ کِنۍ۔ نیٚبٕرۍ کِنۍ چھُ شیخ عبدالرزاق دستگیر صٲبُن فرزند۔ کُس عبدالرزاق؟ ہا، یِم گٔژھۍ مجلس منٛز عاشق آسٕنۍ۔ ییٚلہِ اَکہِ لَٹہِ پیٖرِ کٲملن اللہ پوٚر مسجد منٛز، نار لوٚگ دستارس حضرت شیخ عبدالرزاقس۔ از ہویت اللہ۔ أمۍ دوٚپ، "نہ حظ بابا، کھرٛاو کیٛازِ ژھٕنِتھ دٲرِتھ، بہٕ اَنہٕ۔" فرمووُکھ، "نہ، میٲنِس طٲلبہٕ سٕنٛز خاندارِنۍ چھِ والہٕ واشہِ لٔجمٕژ۔ ییٚتہِ تھنس غوثہٕ سُنٛد اَتھٕ کرِ دستگیٖری، تَتہِ تھنس چھِ ہٮ۪کان غوثہٕ سٕنٛز کھرٛاو تہِ دستگیٖری کٔرِتھ۔" تٔتھۍ دوٚپمُت رضا صٲبن، "واہ کیا مرتبہ، اے غوث ہے اونچا تیرا، اونچے اونچوں کے سروں سے قدم ہے اعلیٰ تیرا۔" یہِ اوس توٗرۍ کۄس؟ کھرٛاو۔ تُہۍ ژھٲنٛڈِو سند، سند ییٚمِس یقیٖن آسہِ، اعتقاد آسہِ۔ اَسہِ چھِ پتہ، اَسہِ چھُ دِلس وۄژھِ۔ یہِ اوس توٗرۍ، تَتہِ پیٚیہِ سٔنۍ ژوٗرس کلس، یتھ اندس تہٕ یتھ اندس ژھٕننس جایہِ سترس تام زٕ پھل کٔرِتھ۔ صُبحٲے درٛاے یہِ زٔنۍ۔ کۄس؟ یِہوٚے زٔنۍ۔ گرس منٛز چھُ سورُے ژوٗرو وۄنۍ نیوٗمُت، مگر عزت بچوو۔ صُبحس درٛاے، دوٚپُن، "گرس منٛز چھا کینٛہہ؟" نابد اننووُن۔ یہِ رلووُن، یہِ ترٛووُن نٔٹِس۔ أمۍ سٕنٛدِس خاندارس اوس عادت، یہِ اوس نابدُک، کھنٛڈُک، شکرُک کار کران۔ یہِ اوس غوثِ پاکس نِوان ہدیہِ۔ أمۍ ترٛوو نابد نٔٹِس منٛز، آبس منٛز یِہوٚے نابد، یِہوٚے درٛاے۔ وتہِ وتہِ یُس سمکھان چھُس، غوثِ پاک سٕنٛدۍ نیتہٕ چھَس پھِران۔ کٔہِم زٲنِوا کیٛاہ گوٚو؟ غوثِ پاک سٕنٛدۍ نیتہٕ چھَس پھِران۔ یوٚت توٚت وٲتۍ، غوثِ پاکن فرمووُس سون پیالہٕ۔ اوے چھِ دپان، کٔہِم چھُ چٮ۪وان دستگیٖرِ عالم۔ 11 نامِ پاکِ حضرتِ غوثِ جہاں، گر بخوانی از غم و اندوہ یابی خوشدلی۔ پروردگار عالمین، یِہوٚے پیٖرِ کٲمِل اوٚنُے وسیٖلہٕ۔ رۄبا، أمۍ سٕنٛدِ رویہِ مُبارکُک جمال اوٚنُے وسیٖلہٕ۔ پروردگارا، أمۍ سٕنٛدۍ تِم گیسو أنی وسیٖلہٕ۔ پروردگارا، اُہُنٛد تبسم اوٚنُے وسیٖلہٕ۔ پروردگارا، اُہُنٛد نسب اوٚنُے وسیٖلہٕ۔ پروردگارا، اُہُنٛد شجرۂ طریقت اوٚنُے وسیٖلہٕ۔ یتھ جماعتس منٛز یِم افتادٕ تِمن کر دستگیٖری۔ پروردگارا، یِم پتھر پیمٕتۍ تِم تُلُکھ تھوٚد۔ پروردگارا، یِم میٲنۍ پٲٹھۍ بے ستھ گٔمٕتۍ، پروردگارا، تِمن کر چارٕ سٲزی۔ یا رب کمالاتِ شاہِ جیلانی کہ اندر لطف و کرم ندارد ثانی، کن باطنِ ما صاف بہ یک جلوۂ او، آلودہ مساز بہ غرضہائے نفسانی۔ صلی اللہ علیک۔